چھُوا ییٚتہِ؟ یُس یہِ desire, intellect, will, feeling, memory، یِم پانٛژوَے خانہٕ چھِ صاف تھاوٕنۍ۔ ٹیسٹ نا جوانا، ٹیسٹ نا اویس قادریس۔ پانس واتناو فٲیدٕ بس۔ ٹیسٹ نہٕ اویس قادریس۔ مستقیما۔ ٹیسٹ نہٕ۔ بس۔ سنو۔ تۄہہِ چھُو نا یہِ بوٗزمُت، جبریل علیہ السلام آیہِ حضور علیہ الصلوۃ والسلام نِش؟ یہِ چھُنا صحیح حدیث؟ حضورو فرموو نا، أمۍ کٔرۍ ییٖتۍ ہمسایہِ سٕنٛدۍ حق بیان۔ مےٚ باسیو، خداے ما کرِ از جبریل امین سٕنٛدِ ذٔریعہٕ ہمسایس ہمسایہِ سٕنٛدِس وراثتس منٛز شریٖک۔ وٕچھِو، ریش چھُ اَسہِ نِش۔ قمیض یزارا، پانٛژھ وقت نماز، شیئا للہ، یہِ چھُ اَسہِ نِش۔ ناراض گٔژھِو نہٕ۔ نمازِ سۭتۍ نمٲزۍ بٔنِتھ، حج سۭتۍ حٲج بٔنِتھ، روزٕ سۭتۍ روزدر بٔنِتھ، زکوٰۃ دِنہٕ سۭتۍ زکوٰۃ دِوَن وول بٔنِتھ، تہجد سۭتۍ تہجد پرن وول بٔنِتھ، نفل پرنہٕ سۭتۍ نفل پرن وول بٔنِتھ۔ مگر یہِ سورُے کٔرِتھ اگر نہٕ اِنسانس قدر کٔرٕن، پتہٕ وَنہِ مےٚ، دَپہِ، اویس صٲب، بہٕ حض چھُس نماز پران، زکوٰۃ دِوان، حج کران، روزٕ تھاوان۔ بہٕ دَپس، روزدر تہِ چھُکھ، روزدر تہِ چھُکھ، نمٲزۍ تہِ چھُکھ، حٲج تہِ چھُکھ، باریش تہِ چھُکھ، پنجگان نمٲزۍ تہِ چھُکھ، مگر معٲفی دِزِ، اِنسان چھُکھ نہٕ کینٛہہ۔ مگر معٲفی دِزِ، اِنسان چھُکھ نہٕ کینٛہہ، اِنسان چھُکھ نہٕ کینٛہہ۔ وَن میانہِ جوانا، پوٚز ؤنۍ زِ، آز چھُکھ ژٕ ڈاکٹر۔ بہٕ کیٛاہ دۄیہِ خٲر کرٕ، میون کیٛاہ قبوٗل گژھِ؟ یہِ چھُ شیطان سُنٛد تیوٗت بوٚڑ وسوس۔ بہٕ چھُس دَپان، اگر کٲنٛسہِ ہٕنٛدۍ گۄناہ، کٲنٛسہِ جوان سٕنٛدۍ گۄناہ آسمانس تام کھٔتۍ، زٔمیٖنہِ کِنارے وٲتۍ، بہٕ چھُس جوانس وَنان، نہ۔ چلو، قرآنِ کریٖم آسہِ دوٗر، تُہۍ تھٲیِو اننٲیِتھ سُہ۔ بہٕ ہاوَے قسم ژےٚ۔ قرآن بغٲر چھے قسمس پٮ۪ٹھ پژھ؟ تَلہٕ کتھ کر۔ چانہِ یقیٖن خٲطرٕ۔ یہِ چھُ قرآن۔ اگر ژٕ گۄناہ منٛگکھ نہٕ خۄدایس کینٛہہ اور رشتہٕ ژٹنُک دعا منٛگکھ نہٕ کینٛہہ، تُہۍ چھِوا ییٚتہِ؟ میں قرآن ہاتھ میں اٹھا کر کہتا ہوں حلفاً، ییٚلہِ ژٕ دعا کرکھ دِلہٕ، کیٛازِ حدیثس منٛز چھُ غٲفل دِلُک دعا چھُنہٕ قبوٗل گژھان۔ ییٚلہِ ژٕ دعا کرکھ دِلہٕ، بہٕ چھُس قسم ونان، دعا گژھی قبوٗل۔ کوتاہ تہِ گۄناہ گار۔ مانگو، اللہ سے مانگو یار۔ راتوں کو اٹھا کرو۔ جس چیز کی بھی ضرورت ہو، کس سے مانگو؟ نتہٕ دِژنَے اَتھ خاکدانس، بینٲیی چھِ پٲرۍ زان، سٲری مطلب نِش چھِ پانس، ہٮ۪س کُن چھِ واتان۔ انفسکم، رۄب دپان أنٛدرٕ، أنٛدرٕ۔ کتہِ، کتہِ؟ جسمس منٛز نہٕ، جسم اندر۔ دپان أتۍ چھُسو، أتۍ۔ افلا تبصرون، تۄہہِ چھُو نہٕ بوزنَے یِوان؟ تۄہہِ چھُو نا؟ نِندٕر ما کھٔژ؟ ژیر ما گوٚو؟ توجہ، توجہ، مہربٲنی کٔرِتھ۔ أتۍ چھُسو، أتۍ چھُسو۔ بوزنہٕ چھُو نا؟ بیٚیہِ جایہِ۔ سنریہم، پانے حض ونان خداے، سنریہم عنقریب، عنقریب، ہم ان کو دکھائیں گے، دکھائیں گے، آپ کو، جوانو، آپ کو دکھائیں گے، باری تعالیٰ کیا؟ آیاتنا، اپنی نشانیاں، اپنی، باری تعالیٰ کہاں؟ فی الآفاق، ایکسٹرنل یونیورس، یتھ سٲرسٕے کائناتس منٛز۔ اچھا، وفی انفسہم، اور ان کے وجودوں کے اندر سے۔ تُہۍ چھِوا ییٚتہِ؟ فی الآفاق وفی انفسہم حتی یتبین لہم انہ الحق۔ جب یہ لوگ اندر گھس کر وہ نشانیاں دیکھیں گے تو یہ چلا چلا کر کہیں گے، "ھذا حق، ھذا حق، ھذا حق۔" وۄنۍ چھا اندر؟ قرآن بوٗزوا؟ حدیث بوٗزِو۔ کیٛاہ بوٗزِو؟ بخاری یُک حدیث، ابو ہریرہ سٕنٛز روایت، ان اللہ خلق اللهم لك الحمد حتى ترضى، اللهم لك الحمد إذا رضيت، يا أهل التقوى، يا أهل المغفرة. اللهم صل على سيدنا ومولانا محمد وعلى آل سيدنا ومولانا محمد وأصحاب سيدنا ومولانا محمد عدد ما في علم الله، صلاة دائمة بدوام ملك الله. اللهم إنك عفو تحب العفو فاعف عنا يا عفو. اللهم إنا نسألك العفو والعافية في ديننا ودنيانا وأهلنا ومالنا. اللهم إنا نسألك الهداية. اللهم إنا نسألك الهداية. اللهم إنا نسألك الهداية. اللهم اهد لنا واهد لأمة محمد عليه الصلاة والسلام. اللهم ألهمني رشدي وأعذني من شر نفسي. اللهم ألهمنا رشدا وأعذنا من شرور أنفسنا. اللهم ألهمنا رشدا وأعذنا من شرور أنفسنا. اللهم اهدنا وسددنا. اللهم اهدني وسددني. اللهم اهدنا وسددنا. اللهم خر لي واختر لي. اللهم خر لي واختر لي. اللهم خر لنا واختر لنا. آمين. وصلى الله تعالى على خير خلقه سيدنا ومولانا محمد وعلى آله وأصحابه أجمعين. آمين، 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 إلى غير النهاية برحمتك يا أرحم الراحمين. محترم جناب مولانا عبدالغنی صاحب، برادر من جناب مولانا جاوید صاحب، قابل عزت و قابل احترام امام صاحب جامع مسجد شریف ہذا، منتظمین حضرات اور قابل تحسین و تشکر سانیو یارو اور سانیو دوستو اور سانیو بھائیو، اللہ پاکس کُن چھُ شکر۔ اللہ پاکن دیُت اسہِ سارنٕے تار، أسۍ سپٕدۍ اللہ پاک سٕنٛدِس گرس منٛز جمع۔ ییٚلہِ تہِ کانٛہہ نیکی ٲسِو کران، سُہ ٲسۍزیو منسوٗب کران اللہ پاکس کُن، کیازِ یہِ کرِ نہٕ نیکی توٚتام بنٛد کینٛہہ، یوٚتام نہٕ اللہ پاک سُنٛد توفیق آسہِ۔ اور یۄس تہِ کانٛہہ بُرٲیی آسہِ، یُس تہِ کانٛہہ عٲب آسہِ، یُس تہِ کانٛہہ نۄقُص آسہِ، یۄس تہِ کانٛہہ کجی آسہِ، یۄس تہِ کانٛہہ کمی آسہِ، یُس تہِ کانٛہہ خطا آسہِ، غلطی آسہِ، گۄناہ آسہِ، تتھ گژھِ کرٕنۍ نسبت پانس کُن۔ تہٕ یۄس تہِ کانٛہہ نیکی آسہِ، تتھ گژھِ کرٕنۍ نسبت۔ تہٕ تکبر گژھِ نہٕ، عجب گژھِ نہٕ، فخر کرِ نہٕ انسان کِہیٖنۍ تہِ۔ چاہے کانٛہہ نعمت آسہِ، چاہے کانٛہہ نیکی آسہِ، چاہے کانٛہہ تہِ اللہ رب العزت سٕنٛز عطا آسہِ، ییٚلہِ سُہ تتھ منسوٗب کرِ کٔمِس کُن؟ تہٕ تکبر کتہِ گژھِ؟ عجب کتہِ گژھِ؟ بے شمار درود و سلام، فیوضات، برکات، انوارات بر ذات اقدس خیر الانام پاک پیغمبر جناب محمد رسول اللہ صلی اللہ تعالی علیہ وسلم، یہندۍ أسۍ امتی چھِ، یہِ کوٚر اللہ رب العزتن اسہِ پٮ۪ٹھ احسان کہ اسہِ مۄنگ نہٕ خدایس کینٛہہ، منگنے أنۍ أسۍ تٔمۍ حضور علیہ الصلوۃ والسلام ہٕنٛدِس امتس منٛز۔ اللہ پاک یژھِ ہا پٔتمٮ۪ن امتن منٛز تہِ انہِ ہا۔ اللہ پاک یژھِ ہا غٲر مسلمن ہٕنٛدٮ۪ن گرن منٛز تہِ ہیٚکہِ ہا اسہِ پٲدٕ کٔرِتھ۔ یہِ کوتاہ چھُ تٔمۍ سُنٛد کرم، فضل، احسان، انعام، رحمت، نعمت کہ سانہِ منگنہٕ بغٲرٕے کٔرۍ اللہ پاکن أسۍ مسلمان گرو منٛز پٲدٕ۔ اللہ رب العزت کٔرِن اسہِ حضور علیہ الصلوۃ والسلام ہٕنٛز اطاعت بیٚیہِ اتباع کرنُک توفیق عطا۔ اسہِ دِیِن بدعتٕچ نفرت، سنتُک محبت۔ اسہِ دِیِن خرافاتن، ناجٲیز رسوماتن، بُرٕ رسوماتن ہٕنٛز نفرت، سنتُک دِیِن محبت۔ سنتُک دِیِن محبت۔ سنتُک دِیِن محبت۔ اسہِ دِیِن شرکٕچ، کفرٕچ، نفاقٕچ نفرت، توحیدس کُن پکنٲوِن۔ توحید کٔرِن راسخ سانٮ۪ن دِلن منٛز۔ اور سانٮ۪و دِلن منٛز کٔرِن حُبِ دنیا، حُبِ مال، حرصِ دنیا نٮ۪بر۔ سانٮ۪ن دِلن منٛز ترٲوِن عشقِ مصطفیٰ، لولِ مصطفیٰ، محبتِ مصطفیٰ، ذوقِ مصطفیٰ، شوقِ مصطفیٰ۔ شکر پتہٕ، درود و سلام پتہٕ چھُس بہٕ گۄڈنیتھ معذرت خواہ سارے ٲرۍ گامُک، بلکہ ییٚمہِ پننہِ سارے علاقُک، بالخصوص جاوید صٲبُن تہٕ بیٚیہِ اسلم صٲبُن، یِمو زن بارہا دعوت کٔر، ڈیٹ تہِ گوٚو مقرر، لیکن تِتھۍ کینٛہہ وجوہات بنے، تِتھۍ کینٛہہ اسباب گٔے کھڑا، بہٕ ہیوٚکُس نہٕ تۄہہِ برونٛٹھ کُن حٲضِر سپدِتھ کینٛہہ۔ بہٕ چھُس معذرت خواہ۔ امید کرٕ اگر پٔتمٮ۪ن مواقعن پٮ۪ٹھ کٲنٛسہِ دِلس لوٚگمُت آسہِ، سُہ بخشہِ انشاءاللہ۔ وقت تہِ گوٚو واریاہ ژیر، اَسہِ تہِ چھُ واریاہ دوٗر واپس واتُن، لیکن میں پیغام ضروری دینا چاہتا ہوں۔ میرا آج کا موضوع دو حصوں پر مشتمل ہوگا۔ أزکِس موضوعس کٔژ حصہٕ چھِ؟ اونچی آواز میں کہیے، کٔژ حصہٕ؟ زٕ حصہٕ۔ گۄڈٕنیُک حصہٕ چھُ اتحادس متعلق، اتفاقس متعلق، بھائی چارہس متعلق، انسانی رواداری متعلق، احترام، قدر، لو، محبت، عزت، امن، آشتی، بھائی چارہ، اتفاق، وسعت نظری، دہشت گردی خلاف، تنگ نظری خلاف، تۄہہِ چھا توجہ؟ ٹیررزمس خلاف، ریڈیکلزمس خلاف، تنگ نظری خلاف۔ تہٕ گۄڈٕنیُک حصہٕ چھُ وسعت نظری متعلق، اتحاد امت مسلمہس متعلق۔ تہٕ دوٚیِم حصہٕ چھُ یِتھ پٲٹھۍ أسۍ اصلٲحی چھِ پکناوان۔ راتھ اوس زبانہِ پٮ۪ٹھ کنٹرول کرُن، یہِ کۭژاہ عظیٖم عبادت چھِ۔ تہٕ زبانہِ پٮ۪ٹھ کنٹرول کرنہٕ سۭتۍ کۭتیاہو گۄناہو نِش، بُرٲیو نِش، خطاو نِش، غلطیو نِش چھُ انسان بچان، محفوظ روزان۔ اور زبانٕے چھِ سۄ انسان سٕنٛدِس وجوٗدس منٛز سُہ اکھ عضو، یُس ساروی کھۄتہٕ کمزور تہِ چھُ، لیکن امِچ غلطی چھِ ساروی کھۄتہٕ بٔڑ غلطی۔ اور یۄس غلطی نہٕ سر سے لے کر پاؤں تک جسمُک کٕہٕنۍ تہِ عضو ہیٚکہِ کٔرِتھ، سۄ غلطی کُس ہیٚکہِ کٔرِتھ؟ جہاں کان کی سماعت پہنچ نہیں سکتی ہے، آنکھوں کی بصارت جہاں پہنچ نہیں سکتی ہے، جہاں ہاتھ نہیں پہنچ سکتے ہیں، جہاں پاؤں نہیں پہنچ سکتے ہیں، توٚت چھُ واتان کس؟ زبان۔ تہٕ یِم اکثر فتنہٕ چھِ، فساد چھِ، لڑایہِ چھِ، جھگڑٕ چھِ، تنازٕ چھِ، چاہے گرن منٛز، عٲیلی زندگی منٛز، خاندٲنی زندگی منٛز، محلس منٛز، گامس منٛز، أکِس ریاستی سطحس پٮ۪ٹھ، مُلکی سطحس پٮ۪ٹھ، أکِس تحصیلی سطحس پٮ۪ٹھ، أکِس ضلعی سطحس پٮ۪ٹھ، یِم تہِ فسادات چھِ، جھگڑٕ چھِ، نیاے چھِ، بے شمار وجوہات چھِ، لیکن ساروی کھۄتہٕ یِمن نیاین چھُ بوٚڑ وجہ، سۄ کیٛاہ گٔے؟ سۄ چھِ زبان۔ تو زبانے کنٹرولس منٛز واریاہو گۄناہو نِش بچہِ انسان، واریاہو بُرٲیو نِش بچہِ انسان، واریاہو غلطیو نِش بچہِ انسان، واریاہو گۄناہو نِش بچہِ انسان۔ راتھ کریو رازوین أتھۍ زبانہِ متعلق بیان۔ واریاہ روٗد تتہِ بیان کرنے، از کرو مزید انشاءاللہ تتھ متعلق بیان دوٚیمِس حصس منٛز۔ تُہۍ چھِوا جوانو سمجھان؟ گۄڈٕنیُک حصہٕ کرو أسۍ یِہوٚے بیان۔ اب دیکھیے، آپ سے سوال کرنا چاہتا ہوں، آپ جواب دیجیے، کھل کے جواب دیجیے اور سچ کہیے گا، کسی خوف اور ہچکچاہٹ کے بغیر۔ مرنا کتنی دفعہ ہوتا ہے؟ بس چھوڑو باتیں۔ چاہے گولی سے، چاہے بخار میں، کتنی دفعہ مرنا ہوتا ہے؟ تو یاد رکھو، عبداللہ بن عباس رضی اللہ تعالیٰ عنہما میرے مصطفیٰ کے ساتھ بیٹھے تھے، تو میرے آقا نے مڑ کر دیکھا، فرمایا، یا بنی، اے میرے بیٹے، بات تو سن۔ هذا حدیث صحیح، یہ چھُ اتھینٹک حدیث، یہ مسلم نے روایت کیا ہے، اربعین نووی میں بھی ہے یہ حدیث پاک۔ بہت سارے محدثین نے اپنی اپنی اسنادوں کے ساتھ اس کو روایت کیا ہے۔ فرموس، اے میرے بیٹے، عرض کی، آقا فرمائیے۔ فرمونس، لو اجتمعت الامة على ان ينفعوك، اگر شرق و غرب، شمال و جنوب، چھوٹے بڑے، مرد و عورتیں، سب پڑھے لکھے، ان پڑھ، امیر و غریب، طاقتور کمزور، سب اکٹھے ہو کر آپ کو نفع پہنچانا چاہیں گے، لیکن لن ينفعوك، ہرگز آپ کو نفع نہیں پہنچا سکتے ہیں۔ پوٗرٕ اُمت گژھِ جمع، پتہٕ ویژھِ ژےٚ نفع واتناوُن، نہیں پہنچا سکتی ہیں۔ إلا ما كتب الله لك، اتنا تو ضرور پہنچا سکتی ہیں پوری امت آپ کو نفع، جتنا اللہ کی مرضی ہو۔ جتنا اللہ کی۔ تو یہ جو آپ کے دلوں میں خوف ہے نا کسی بھی چیز کا، سمجھ گئے آپ؟ اس کو نکال کر پھینکنا۔ سارے خوف مٹا دو، بس ایک خوف رکھو۔ ساری محبتیں مٹا دو، ایک محبت رکھو۔ پھر دیکھو آپ کی جوانی کیا رنگ لائے گی۔ پھر دیکھو، نہیں لائے گی تو گلہ کرنا قادری کو۔ اللہ کے ساتھ یار اٹھا کرو، اللہ کے ساتھ بیٹھا کرو، وہ دور نہیں ہے۔ وهو معكم، وہ آپ کے ساتھ ہے۔ باری تعالیٰ کہاں؟ أينما كنتم، جہاں تم ہو، جہاں۔ ونحن أقرب إليه من حبل الوريد۔ أسۍ چھِ أمِس کالج سٹوڈنٹس، جس کے بینچ پہ ایک سائیڈ لڑکی بیٹھی ہے، ایک سائیڈ یہ بیٹھا ہے۔ أسۍ چھِ أمِس ڈاکٹرس، جس کے دائیں پہلو میں ایک نرس بیٹھی ہے۔ أسۍ چھِ أمِس لیکچرارس، جس کے بائیں پہلو میں ایک میڈم بیٹھی ہے۔ وَنَحْنُ أَقْرَبُ إِلَيْهِ مِنْ حَبْلِ الْوَرِيدِ، ہم اس کی شہ رگ سے بھی نزدیک ہیں۔ تو کوئی چیز چھپ سکتی ہے کیا؟ سنیے جوانو، سنو، باتیں کرو اللہ کے ساتھ، ہنسا کرو اللہ کے ساتھ۔ اور بات بتاؤں، ماں کے پاس، ماں کے سامنے مت رویا کرو، باپ کے سامنے مت رویا کرو۔ بھائی کی بات ہی نہیں ہے، بہن کی بات ہی نہیں ہے، ہمسایہ رشتہ دار کی بات ہی نہیں ہے، کزن کی بات ہی نہیں ہے، دوست کی بات ہی نہیں ہے۔ جب رونا ہو، اللہ کے ساتھ رویا کرو۔ اللہ کو دوست بناؤ یار۔ وہ دور نہیں ہے۔ ایک بات بتاؤں، امام جعفر صادق رضی اللہ عنہ کے پاس ایک ایتھیسٹ، دہریہ آیا تھا، جو اللہ پاک کا وجود ہی نہیں مانتا تھا۔ وہ آیا، عرض کرنے لگا، حضرت، میں خدا کو نہیں مانتا ہوں۔ امام جعفر صادق، وہ چونکہ صرف عالم نہیں تھے، عالم ہوتے تو کہتے، آ جا مناظرہ کریں گے۔ خالی عالم ہوتے تو کہتے، آ جاؤ، مناظرہ کریں گے، ڈسکشن کریں گے، بحث و مباحثہ ہوگا۔ امام جعفر صادق نے کہا، بھائی، آ جاؤ، بیٹھتے ہیں، بات شات کرتے ہیں، پھر بات کریں گے مسئلے پر۔ امام جعفر صادق رضی اللہ تعالیٰ عنہ فرمونس، زانٛہہ ژےٚ کانٛہہ مصیبت آمُت یُس نہٕ ژےٚ مٔشتٕے چھُے گژھان؟ یہ ہوتا ہے صوفی کا نظریہ اور یہ ہوتی ہے صوفی کی نظر اور یہ ہوتا ہے صوفی کا طریقہ۔ تہٕ عرض کوٚرُن، حضرت، آ، مےٚ چھُ اَکہِ دۄہ مُصیٖبت آمُت۔ کیٛاہ؟ دٔریاوَس منٛز اوسُس سفر کران، ناو پھُٹ، بہٕ روٗدُس لاسٹَس أکِس ناوِ ہٕنٛزِ پچہِ پٮ۪ٹھ۔ دٔریاوٕچ آبہٕ لہر چھِ یِوان یورٕ، بہٕ چھُس ہور یِوان لگاونہٕ، اورٕ یِوان، بہٕ چھُس یِوان یور لگاونہٕ، بُتھِ یِوان، بہٕ چھُس پتھ یِوان لگاونہٕ، پتہٕ یِوان، بہٕ چھُس برونٛٹھ یِوان لگاونہٕ۔ تۄہہِ چھا توجہ؟ فرمونس، تمہِ ساتہٕ کیٛاہ اوسُے ژےٚ دِل ونان، ییٚمہِ ساتہٕ ژٕ پچہِ پٮ۪ٹھ اوسُکھ بۄن ہٮ۪وان پیوٚن؟ جوانو، سمجھو، بات کو سمجھو۔ ییٚتٮ۪ن نہٕ ژےٚ مول اوسُے بچاونہٕ خٲطرٕ، موج نہٕ، بیٚنہِ نہٕ، بوے نہٕ، یار نہٕ، دوست نہٕ، کوئی نہیں تھا۔ کیا کہہ رہا تھا آپ کا دل؟ تُہۍ چھِوا ییٚتہِ؟ فرمونس، امہِ ساتہٕ کیٛاہ اوسُے ژےٚ دِل ونان، دِلس منٛز کیٛاہ اُمید ٲسٕے؟ تُہۍ چھِو سمجھان؟ اب دیکھیے نا، اگر کُنہِ ساتہٕ کُنہِ مُصیٖبتس منٛز انسان چھُ آسان، کانٛہہ نتہٕ کانٛہہ اُمید چھِ تٔمِس ضروٗر۔ اتٮ۪ن چھِنہٕ أمِس بظٲہِر اُمید، خۄداے چھُنہٕ یہِ ماننٕے۔ یہِ چھُنہ ایتھیسٹ، دہریہ۔ امام جعفر صادق رضی اللہ عنہ فرمونس، کیٛاہ اوسُے دِل ونان امہِ ساتہٕ؟ عرض کوٚرُن، حضرت، مےٚ اوس دِل ونان، نہ، مےٚ بچایہِ کُس تام۔ مےٚ؟ امام جعفر صادق فرمونس، رک، مجھے سوال کا جواب چاہیے۔ مجھے سوال کا۔ عرض کوٚر، حضرت فرمائیے۔ فرمونس، باپ تو سامنے نہیں تھا، امید کس کی تھی؟ ماں تو سامنے نہیں تھی، امید کس کی تھی؟ بہن، بھائی، دوست، کوئی دنیا کا انسان، جن، فرشتہ سامنے نہیں تھا، امید کس کی تھی؟ حضرت، امید تو تھی۔ فرمایا، جس کی امید اس وقت تھی، اسی کا نام اللہ ہے۔ دہریہ صاحب کتھ سمجھ، دوٚپُن، اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ۔ بتاؤ، بات بتاؤ، امید ہوگی نا؟ جس کے ساتھ بھی امید لگی ہوگی، توڑ دو، توڑ دو۔ تُہۍ چھِو دوستان یژھان پۄختہٕ تھاوُن؟ دوستان، رشتہٕ، ہمسایہِ گوٚرُت، اُمیدٕے مہٕ تھٲیِو کٲنٛسہِ پٮ۪ٹھ۔ بس، رشتے پھٕٹۍ۔ مےٚ ووٚن فارمولا ووٚنمُت مےٚ۔ خبر ٹھیٖک چھا؟ تُہۍ وٕچھِو، تیٚلہِ تہِ چھُ رشتہٕ پھٕٹان، ییٚلہِ اُمید پھٕٹہِ۔ مجھے جواب چاہیے۔ ہمسایس وٲتِو یورٕ، حسنِ سلوک کٔرِو۔ تٔمۍ سٕنٛدۍ یِم رائٹس چھِ اسلامن تھٲومٕتۍ تٔمۍ سٕنٛدۍ اَسہِ پٮ۪ٹھ۔ ہمساے، سُہ چھُنہ سایہِ، تٔمِس گژھِ سون سایہِ آسُن۔ ییٖتیٛاہ تٔمۍ سٕنٛدۍ حقوٗق چھِ، تِم کٔرِو ادا، اورٕ مہٕ تھٲیِو اُمیدٕے۔ تۄہہِ چھا توجہ؟ دوست چھُنہ دوست؟ ہاں، کٔرِو دوستس قدر، بکار یِیوس۔ دِلہٕ پٔزۍ پٲٹھۍ کٔرِو دوستان۔ تۄہہِ چھا توجہ؟ ہے، ہے، ہے۔ مےٚ پیوان فارسی شعر یاد نا۔ بہٕ وَنہو تہٕ مگر ترجمہٕ کرہو نہٕ بہٕ کینٛہہ۔ پھنس جاؤں گا پھر۔ 1 گھنٹہ لگے گا۔ تۄہہِ چھا توجہ؟ یہِ لگہِ وۄنۍ ضروٗرت۔ اکھ شعر وَنو بہٕ، اکھ شعر۔ بوٗزوا تُہۍ سٲری؟ حال خود را حال خود را، اپنا حال کس کو بتانا ہے، یہ بتاتا ہے۔ حال خود را از دو کس، حال خود را از دو کس پنہاں مدار۔ دو شخصیتوں کے سامنے راز کو نہیں چھپایا جاتا۔ دو انسانوں کے سامنے راز کو چھپایا نہیں جاتا۔ کس کس کے سامنے؟ از طبیب حاذق و از یار غار۔ وۄنۍ کرو ترجمہٕ تہٕ ترجمے کروس وۄنۍ شارٹس منٛز، مگر شارٹس منٛز۔ دپان حال ون دُنۍ، یا ون پیٖرس، نتہٕ ون پِر بوجس۔ یا وَن پیٖرس، نتہٕ وَن پیٖرٕ وٲجِس۔ بس معاملہٕ ختم۔ حال وَن دُنۍ۔ کیازِ پام لگی نہٕ زانٛہہ۔ کیٛاہ؟ ییٚمِس تہِ یِمو دۄیو بغٲر حال وَنکھ، پام لگی ضروٗری۔ تُہۍ چھِوا ییٚتہِ؟ تو اللہ کے ساتھ باتیں کیا کرو۔ آسہِ نا کینٛہہ ضروٗرت؟ تُہۍ چھِوا ییٚتہِ؟ ووٚن خۄدایَس، مےٚ چھُ یِتھ پٲٹھۍ ضروٗرت۔ تۄہہِ چھا توجہ؟ وہ دور نہیں ہے۔ اب دیکھیے، يسألونك عن الأهلة، اے میرے مصطفیٰ، یہ آپ سے پوچھتے ہیں چاند کے بارے میں۔ قل، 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 آپ فرما دیجئے، هي مواقيت للناس۔ یہِ زوٗن یۄس چھِ، یُس یہِ زوٗنہِ ہُنٛد نظام چھُ، قمری نظام چھُ، أتھۍ پٮ۪ٹھ چھُ اِنسان ہٮ۪کان شریعتٕکۍ احکام فالو کٔرِتھ۔ روزٕ دٔرِتھ کتھ پٮ۪ٹھ؟ زوٗنہِ پٮ۪ٹھ۔ عیٖد کرٕنۍ کتھ پٮ۪ٹھ؟ حج کرُن کتھ پٮ۪ٹھ؟ مگر اللہ پاکن ووٚنُس، قل، قل، یِم چھِو تۄہہِ کرٕنۍ عرض، تُہۍ فرمٲیِو۔ اب دیکھیے، توحیدٕچ ییٚلہِ کتھ آیہِ، کمِچ؟ اللہ کون ہے؟ اللہ نے یہ نہیں فرمایا، انا اللہ، احد، صمد، نہیں۔ فرمایا، قل، مصطفیٰ، میں کون ہوں، آپ بتا دیجئے۔ آپ بتا دیجئے۔ تۄہہِ چھا توجہ؟ يسألونك عن الروح، روح کے بارے میں آپ سے پوچھتے ہیں۔ کس کے بارے میں؟ قل، آپ فرما دیجئے، قل الروح من امر ربی، آپ فرما دیجئے، روح چھُ رب سُنٛد امر۔ یہِ قل، قل چھُو تُہۍ بوزان؟ حضوٗرن چھِ سوال کران، رب چھُ دِوان جواب تہٕ فرمان چھُ، قل، تُہۍ فرمٲیِو۔ يسألونك عن الأنفال، یِم حض چھِ انفالس متعلق پرژھان۔ قل، قل الأنفال لله۔ ییٚلہِ بندو دوٚپ نبی صٲبس، اُمتیو دوٚپ نبی صٲبس، خۄداے کوتاہ دوٗر، خۄداے کتہِ؟ تمہِ ساتہٕ فرمونس، وَإِذَا سَأَلَكَ عِبَادِي عَنِّي، جب آپ سے میرے بندے میرے بارے میں سوال کریں گے، بہٕ تہِ کیٛاہ گوٚژھ آسُن؟ قل۔ بہٕ تہِ کیٛاہ گوٚژھ آسُن؟ ہر جگہ قل ہے۔ جب بندے نے پوچھا مصطفیٰ سے، امتی نے پوچھا مصطفیٰ سے، مصطفیٰ میرا اللہ کہاں ہے؟ کہاں ہے؟ تو رب کا قرآن بولا، وَإِذَا سَأَلَكَ عِبَادِي عَنِّي، مصطفیٰ، ییٚلہِ تۄہہِ یِم پرٛژھنو مےٚ مُتعلِق، یہِ فرمونس نہٕ ربن کینٛہہ، تُہۍ فرمٲیِو نا، فَإِنِّي قَرِيبٌ، بندہ، بہٕ چھُس برونٛٹھ کَنہِ تۄہہِ۔ اَمہِ ساتہٕ وَنان پانے، فَإِنِّي قَرِيبٌ، بہٕ چھُس نزدیٖک۔ پتہٕ کیٛاہ فرموو؟ أُجِيبُ دَعْوَةَ الدَّاعِ إِذَا دَعَانِ۔ ییٚلہِ دُعا منٛگن وول دُعا چھُ منٛگان، بہٕ چھُس قبوٗل تھاوان۔ بہٕ چھُس۔ اچھا، آج آپ کے فکر کی اصلاح کرتا ہوں۔ کتنا بڑا گناہگار ہوگا آری گام میں؟ مجھے نہیں لگتا ہے مجھ سے بڑا گناہگار ہوگا پوری کشمیر میں، پوری وادی کشمیر میں کوئی، پوری دنیا میں۔ اگر کٲنٛسہِ ہٕنٛدۍ گۄناہ آسمانس تانۍ وٲتۍ، بہٕ چھُس نہٕ گۄنہٕچ ترغیب دِوان کینٛہہ، ایسا نہیں ہے۔ بہٕ چھُس ہر مجلس منٛز واز کران، بیان، اصلاحی موضوع کران بیان۔ اگر آسمانس تانۍ تہِ کٲنٛسہِ ہٕنٛدۍ گۄناہ وٲتۍ، یُس تۄہہِ یہِ مرض چھُ نا، یہ بیماری ہے یار۔ اتھ کٔرِو دوا ییٚتھی، ییٚتھی گٔلِو یہِ دود۔ یُس تُہۍ یہِ دپان چھِو نا، ہے، بہٕ کیٛاہ دۄیہِ خٲر کرٕ، میون کیٛاہ قبوٗل گژھِ؟ یہِ چھُ شیطان سُنٛد تیوٗت بوٚڑ وسوس۔ بہٕ چھُس دپان، اگر کٲنٛسہِ ہٕنٛدۍ گۄناہ، کٲنٛسہِ جوان سٕنٛدۍ گۄناہ آسمانس تانۍ کھٔتۍ، زمینہِ کنارے وٲتۍ، بہٕ چھُس جوانس ونان، نہ۔ چلو، قرآنِ کریٖم آسہِ دوٗر، تُہۍ تھٲیِو اننٲیِتھ سُہ۔ بہٕ ہاوے قسم ژےٚ۔ قرآن بغٲر چھے قسمس پٮ۪ٹھ پژھ؟ تَلہٕ کتھ کر۔ چانہِ یقیٖن خٲطرٕ۔ یہِ چھُ قرآن۔ اگر ژٕ گۄناہ منٛگکھ نہٕ خۄدایس کینٛہہ اور رشتہٕ ژٹنُک دعا منٛگکھ نہٕ کینٛہہ، تُہۍ چھِوا ییٚتہِ؟ میں قرآن ہاتھ میں اٹھا کر کہتا ہوں حلفاً، ییٚلہِ ژٕ دعا کرکھ دِلہٕ، کیٛازِ حدیثس منٛز چھُ غٲفل دِلُک دعا چھُنہٕ قبوٗل گژھان۔ ییٚلہِ ژٕ دعا کرکھ دِلہٕ، بہٕ چھُس قسم ونان، دعا گژھی قبوٗل۔ کوتاہ تہِ گۄناہ گار آسہِ۔ مانگو، اللہ سے مانگو یار۔ راتوں کو اٹھا کرو۔ جس چیز کی بھی ضرورت ہو، کس سے مانگو؟ اونچا کہو۔ اللہ پاکس سۭتۍ کٔرِو کتھ، اللہ پاکس سۭتۍ رٔلِو، اللہ پاکس سۭتۍ ؤدِو، اللہ پاکس سۭتۍ ٲسِو۔ تنہٲیی منٛز ٲسِو تہٕ کس سۭتۍ؟ جلوتس منٛز ٲسِو تہٕ کس سۭتۍ؟ تو دوستو، نوجوان ساتھیو، محترم بزرگو، بہٕ اوسُس کران تۄہہِ عرض، کینٛہہ سوال کرٕ بہٕ، تُہۍ دیٖزیو جواب۔ سٲنِس معاشرس منٛز چھا سوٗد عام؟ سوٗد حرام آسنس پٮ۪ٹھ چھا کُنہِ مکتبِ فکرُک اختلاف؟ ؤنِو۔ ٹھیٖک چھا؟ اور سوٗدس کیٛاہ سزا؟ فَأْذَنُوا بِحَرْبٍ مِّنَ اللَّهِ۔ سوٗدٕرۍ اگر نہٕ واپس پھیوٗر، اللہ پاک چھُس فرماوان اعلانِ جنگ۔ اعلانِ بدکٲری، یتھ زنا چھِ ونان، بدکٲری۔ کتھ سمجھزیو۔ بدکٲری کرٕنۍ کۭژاہ سہل چھِ۔ کۭتیاہ چھِ اسباب مہیا بدکٲری تام واتنس۔ اب تۄہہِ چھُس بہٕ سوال یژھان کرُن، مجھے بتائیے، تُہۍ چھِو کالج گژھان، گۄناہ چھا کھُلہٕ؟ تُہۍ چھِو یونیورسٹی گژھان، گۄناہ چھا کھُلہٕ؟ میں نہیں کہتا ہوں کہ پرٛٮ۪تھ کانٛہہ چھُ گۄناہ گار۔ اگر شٮ۪ن طرفن منٛز آسہِ نا گۄنہٕے یوت گژھان، ییٚمِس سُہ پاک آسہِ نا تھاوُن۔ کولہٕ ژِنہِ چھِ آسان، کولہٕ ژِنہِ پٮ۪ٹھٕ تہِ، تلہٕ تہِ، دٔچھِنۍ تہِ، کھووُر تہِ، برٛونٛہہ تہِ، پتہٕ تہِ۔ لال نیران توتہِ کولہٕ ژِنیو منٛز لالٕے۔ کیٛاہ نیران؟ بہٕ چھُس مانان، بازر گژھو بے حیٲیی، کالج گژھو بے حیٲیی، یونیورسٹی گژھو فحاشی، عریانیت، کُنہِ سرکٲرۍ دفترس منٛز اژو صرف گۄناہ۔ گژھو کُنہِ فنکشنس پٮ۪ٹھ، خاندر آسہِ، انگیجمنٹ آسہِ، وغیرہ وغیرہ، اتہِ کیٛاہ؟ بہٕ ما غلط ونان؟ ہر طرفہٕ گۄناہ۔ مگر مےٚ ؤنۍ تو، اسہِ چھا کانٛہہ تھپھ کران ولہٕ کر گۄناہ؟ وۄنۍ آسہِ کٲنٛسہِ راے، یُس یہِ شیطان چھُ، شیطان، یِہوٚے چھُم کرناوان، ایسا نہیں ہے۔ یِتھ پٲٹھۍ واز خان چھُ واز پران، بوزن وٲلِس چھُ پانس تام معنی کِنہٕ؟ واز خان چھُنہٕ تھپھ کران کینٛہہ، ژٕ مہٕ وَن اَپُز، ژٕ مہٕ کر گۄناہ۔ واز خان چھُ پران۔ یِتھے پٲٹھۍ چھُ شیطان دِلس منٛز تراوان وسوس۔ کیٛاہ تراوان؟ مانان کُس؟ عمل کُس کران تتھ پٮ۪ٹھ؟ تمی بہٕ چھُس نہٕ تۄہہِ بار بار ونان، فی سبیل اللہ، قرآن پٔرۍتو، قرآن پٔرۍتو، قرآن پٔرۍتو۔ ہے، کِتھۍ مُسلمان چھِ أسۍ؟ اگر بہٕ جوان تُلکھ وٕنہِ تھوٚد، اکثریت آسہِ سۄ تقریباً 90+%، یِمن نہٕ پتہٕے آسہِ، اَسہِ کتٮ۪ن چھُ گرس منٛز قرآن۔ کُس دیٖن، کُس اسلام؟ تۄہہِ چھا توجہ؟ قیامتٕکۍ دۄہ ونن جہنمی شیطانس، ژےٚ کرنووُتھ۔ سُہ کرٮ۪کھ انکار۔ دپٮ۪کھ، مےٚ کیٛاہ کوٚرمو؟ مےٚ دِژمو دعوت، کوٚروٕ تۄہہِ پانے۔ مےٚ دِژمو، کوٚروٕ تۄہہِ۔ وۄنۍ کُس چھُ گۄنہُک ذمہٕ دار؟ گۄناہ گار پانے۔ بیٚیِس کیٛاہ کھالہِ؟ تۄہہِ چھا توجہ؟ کتھ سمجھزیو۔ سُہ کُس گۄناہ چھُ یُس نہٕ وٕنکیٚس چھُ؟ دٔپِو، یہِ پرٛٮ۪تھ طرفہٕ بے حیٲیی ہُنٛد ماحول آسُن چھُنہٕ سبب بنان کینٛہہ۔ اتھ چیٖزس کہِ أسۍ ونو جوانس نہ، ژےٚ چھے چھوٗٹ۔ سُنیے، تھپھ چھُنہٕ اَسہِ کران کانٛہہ گۄناہ کٔرِتھ۔ اَسہِ چھُنہٕ تھپھ کران کانٛہہ۔ یوٹیوبس پٮ۪ٹھ چھُ سکالرس تہِ، فلاسفرس تہِ، اہل اللہ تہِ، علماء تہِ۔ یوٹیوبس پٮ۪ٹھ چھُ ننٛگہٕ ناچ تہِ، یوٹیوبس پٮ۪ٹھ چھُ بے حیٲیی، فحاشی، عریانیت۔ اَسہِ کُس چھُ تھپھ کران؟ ژٕ وٕچھ ہُہ، یہِ مہٕ وٕچھ۔ سُہ کس خطا؟ نہ ؤنِو۔ تو سنو۔ یوسف علیہ السلامس کیٛاہ ؤنِو؟ دروازن ہٕنٛدۍ دروازٕ چھِ بنٛد۔ یی فرماوان مولانا روم رحمت اللہ تعالیٰ علیہ مثنوی شریفس منٛز، مولانا روم رحمت اللہ تعالیٰ علیہ فرماوان، جوانا، ژٕ چھُکھ ونان گرٕ اژ تہٕ بے حیٲیی، بازر نیر تہٕ بے حیٲیی، پرنہِ گژھ تہٕ بے حیٲیی، رشتہٕ دار سُنٛد گژھ تہٕ بے حیٲیی۔ تہٕ بہٕ نسا چھُس نہٕ گۄناہ نِش ہٮ۪کان بٔچِتھٕے۔ مولانا روم فرماوان، یوسف علیہ السلام چھُے نا یاد؟ تٔمِس ٲس پتہ دروازٕ چھُ بنٛد۔ مگر تیٚلہِ تہِ دوٚپنس، خدایا، بنٛد دروازس تانۍ گۄناہ نِش ژلُن چھُ مےٚ تام۔ ربن تہِ فرمونس، دروازس تانۍ واتُن چھُ چٲنۍ کٲم، دروازٕ کھولُن چھُ میٲنۍ کٲم۔ ییٚلہِ أسۍ ارادٕ کرہو، اَسہِ چھُنہٕ ارادٕ تہِ وُنہِ کوٚرمُت۔ أسۍ چھِنہٕ ارادٕ کرنٕے، أسۍ بناو مُسلمان۔ أسۍ چھِنہٕ قصد عزم کرنٕے، أسۍ گٔژھۍ دیندار بنٕنۍ۔ مےٚ ووٚن راتھ تہِ جوانو، تُہۍ چھِو واتان پننِس جسمس۔ ہر مجلس منٛز چھُس بہٕ ونان، نٲوِتھ دُکانس منٛز چھُ ساسہٕ بوٚدُے لاگان عیٖذ دۄہ تُہۍ یتھ مُسلس۔ یس میٚژِ چھُ میٚژ گژھُن۔ مےٚ ووٚن تۄہہِ راتھ تہِ، کانٛہہ کریم، کٕہٕنۍ چیٖز مہٕ کٔرِو شکلہِ خٲطرٕ استعمال۔ گۄناہ چھُ گۄڈٕ راوراوان شکل۔ گۄناہ کیٛاہ چھُ گۄڈٕ راوراوان؟ پتہٕ راوراوان عقل، پتہٕ راوراوان نسل۔ مےٚ چھُ واریاہن بیاناتن منٛز ووٚنمُت، وٕنکیٚس تہِ چھُس ونان، اگر کانٛہہ جوان گۄناہ کٔرِتھ یی، پتہٕ لاگہِ سُہ 10,000 رۄپیہِ رویس، میں بتا دوں گا اس کو تو نے کیا گناہ کیا ہے۔ یہِ چھُنہٕ کشف کینٛہہ، ظٲہِر بٲطِن، یہِ چھُ تجرُبہٕ، بیٚیہِ چھُ یہِ کُتُبن منٛز علوم۔ تٔمِس چھُ اَکہِ قٕسمُک سُہ اندھیرا، انہِ گوٚٹ ہیوٗ آسان ڈٮ۪کس۔ گۄناہ چھُنہٕ فٲیدٕ، گۄناہ ترٛاوُن چھُنہٕ فٲیدٕ خۄدایس۔ نہ، یُس یہِ وَنہِ، سُہ چھُ مُشرِک، سُہ چھُ کٲفِر۔ خۄدایس کیٛاہ فٲیدٕ؟ گۄناہ ترٛاوُن چھُ کس فٲیدٕ؟ انسان ییٚلہِ گۄناہ ترٛایہِ، نیکی کُن لگہِ، فرمان بردار بنہِ، نافرمانی ترٛایہِ، حکمِ عدولی ترٛایہِ، حکم بردار بنہِ، مطیع بنہِ، فرمان بردار بنہِ، متبع شریعت بنہِ۔ تۄہہِ چھا توجہ؟ أمِس پھلہِ رویس پٮ۪ٹھ نوٗر۔ أمِس پھلہِ رویس پٮ۪ٹھ۔ واتُن چھُنہٕ یتھ جسمس کینٛہہ، جسمس چھُ تیُتُے واتُن یوٗت ضروٗرت۔ واتُن چھُ نفسس، تتھ چھِ اصلاح کرٕنۍ۔ درٛیگام کٔرِو مےٚ عرض، کٔژن چیٖزن چھِ اصلاح؟ کتھ کتھ؟ عقل، دل تہٕ نفس۔ وٕچھ سا، عقل گٔے لِمِٹیشنزو نٮ۪بر، عقل درٛاے حدوٗدو، یہِ بنہِ ایتھیسٹ، یہِ بنہِ دہریہ۔ دل درٛاو حدوٗدو، یہِ بنہِ دیوانہٕ انسان۔ نفس درٛاو حدوٗدو، یہِ بنہِ بدکار انسان۔ نفسس تہِ چھِ اصلاح، دلس تہِ چھِ اصلاح۔ گوٚو واتُن چھُنہٕ جسمس، جسمس چھُ تیُتُے واتُن یوٗت کیٛاہ چھُ۔ واتُن چھُ عقلہِ، واتُن چھُ دِلس، واتُن چھُ نفسس۔ ڈِمانڈِنگ سول پٮ۪ٹھ چھُ واتناوُن نفس، پلیزڈ آن کنٹینٹڈ سول۔ تُہۍ چھِوا ییٚتہِ؟ ڈیڈ ہارٹ، مُردٕ دِل پٮ۪ٹھ چھُ دِل واتناوُن ساؤنڈ ہارٹس تام، قلبِ سلیمس تام۔ تُہۍ چھِوا ییٚتہِ؟ یُس یہِ desire, intellect, will, feeling, memory, یِم پانٛژوَے خان چھِ صاف تھاوٕنۍ۔ ٹیسٹ نا جوانا، ٹیسٹ نا اویس قادریس۔ پانس واتناو فٲیدٕ بس۔ ٹیسٹ نہٕ اویس قادریس۔ مستقیمہ۔ ٹیسٹ نہٕ۔ بس۔ سنو اور سمجھو۔ تیٚلہِ سا جوانا، گۄڈٕ پٮ۪ٹھ ترٛاو نرِ بۄن گُستٲخی معاف۔ ترٛاو سا ژٔٹِتھ، یِتھ پٲٹھۍ چھِ نِندٕر کھسان۔ ٹیسٹ نہٕ۔ بس سمجھو، سیکھو، سنو، جانو، پہچانو۔ تۄہہِ کھٔژوٕ نِندٕر؟ تیٚلہِ گوٚوٕ ژیر۔ تہٕ بہٕ اوسُس تُہنٛدِس خدمتس منٛز عرض کران، پانٛژوَے خانہٕ صاف تھاوٕنۍ۔ یہِ گژھِ بنٕنۍ عقلِ سلیم۔ کیٛاہ گژھِ بنٕنۍ؟ سۄے عقلِ سلیم چھُ پتہٕ عشقس یار بنان۔ یوٚتام نہٕ عقل عقلِ سلیم آسہِ، عشقس تتھ چھُ تضاد۔ کیٛاہ چھُ؟ نفس بناوُن نفسِ امارہ پٮ۪ٹھ مطمئنہ، قلب بناوُن قلبِ میت، مُردٕ قلب پٮ۪ٹھ قلبِ حی، زندٕ دل، قلبِ سلیم، سلامت وول دل۔ تہٕ عقل، رذیل عقل واتناوٕنۍ عقلِ سلیمس تام، ییٚمِس منٛز یِمن ترٛٮ۪شوٕنی چیٖزن اصلاح گٔے، سُے بنیو حضرت انسان۔ سُہ کیٛاہ بنیو؟ دوٚپنس، اگر میں مقصودِ کل ہوں تو مجھ سے ماورا کیا ہے؟ یعنی کیٛاہ ووٚنُس علامہ اقبالن؟ دوٚپنس، اگر بہٕ چھُس 18,000 عالمن ہُنٛد مقصود، تہٕ مےٚ نٮ۪بر کیٛاہ چھُ؟ تِم چھِکھ مےٚ پونٛسہٕ دِوان۔ سورُے مےٚ منٛز چھُ۔ سورُے چھُ مےٚ منٛز۔ بہٕ پَرٕ قرآن۔ کیٛاہ پَرٕ؟ وارٕ بوٗزِو، پَتہٕ پَرٕ حدیث، پَتہٕ پَرٕ صوٗفی کلام۔ قرآن دَپان کُس؟ دَپان، وفی انفسکم، انفسکم۔ سلیٖم صٲب، وفی انفسکم۔ اندر گھسنا ہے۔ رۄب دپان قرآنس منٛز، دپان، وفی انفسکم، دپان، میون آسُن، میانہِ نشٲنی، میٲنۍ کمالات، میٲنۍ قدرت دیکھنا چاہتا ہے، پہچاننا چاہتا ہے، جاننا چاہتا ہے۔ باری تعالیٰ فی انفسکم کہتا ہے، کہیں مت جا، اندر گھس۔ اگر باڈی منٛزٕے وٕچھو، کتھ منٛز؟ باڈی منٛزٕے اگر وٕچھو، کڈنی چھےٚ نا، کڈنی، کڈنی چھِ نا، کڈنی وٕچھ زِ ژٕ، ساینس پرن والٮ۪ن چھِ پتہ، میں ساینس سٹوڈنٹ نہیں رہا ہوں۔ بہٕ چھُس راشد محی الدین صٲبس سۭتۍ 6th 7th پوٚرمُت IAIس منٛز۔ IAI۔ پتہٕ گوٚوُس بہٕ 8th، 9th، 10th IMHS Barzulla, Islamia Model High School Boys Wing Barzulla. تۄہہِ چھا توجہ؟ تو بہٕ چھُس ساینس سٹوڈنٹ کینٛہہ، البتہ تۄہہِ آسہِ پتہ ساینس پرن والٮ۪ن، یِم کڈنی چھِ، کڈنی، یِمن چھِ لۄکٕٹۍ لۄکٕٹۍ سوراخ۔ کیٛاہ؟ تیٖژٕ چھِ رگہٕ ؤلِتھ، تیٖژٕ چھِ رگہٕ ؤلِتھ، اگر تِم رگہٕ یِتھ پٲٹھۍ زیٹھراوہوکھ، نصف زمینس واتن، لچھن منٛز چھِ تِم سوراخ۔ کڈنی کۭژاہ بٔڑ چھِ، کۭژاہ بٔڑ چھِ، رگہٕ وٕچھِو کۭژاہ ؤلِتھ چھِ، تیٚلہِ تہِ چھُنہٕ لچھ بدیو سوراخو منٛز اکھ سوراخ تہِ بنٛد کینٛہہ۔ سٲری سوراخ چھِ یَلہٕ۔ ارے، ییٚتہِ اوس احمد آبادس منٛز۔ بتانا چاہتا ہوں جوانوں کو، تمہیں کیا خبر ہے علم مصطفیٰ کیا ہے؟ تمہیں کیا خبر ہے عظمت مصطفیٰ اور شان مصطفیٰ کیا ہے؟ نہ ادھر کے جوانوں کو خبر ہے، نہ ادھر کے جوانوں کو خبر ہے۔ ییٚتہِ اوس اعظم گڑھس منٛز اکھ پروفیسر، سُہ گوٚو انگلینڈ۔ یۄس ایگریکلچر یونیورسٹی چھِ وٕنکیٚس تہِ انگلینڈس منٛز، تتہِ چھُ تٔمۍ سُنٛد مقالہٕ سیلبسس۔ تٔمۍ کوٚر یُس کیوٚم کُلِس چھُ سٮ۪دان، کتھ؟ تٔمۍ کوٚر تٔمِس کیٚمۍ سٕنٛدِس فنکشنس پٮ۪ٹھ ریسرچ۔ 50 ؤرین کوٚر تٔمۍ ریسرچ۔ أرۍ گام کیو جوانو توجہ، ییٚتہِ چھِ أرۍ گامس منٛز دیوبندی بٲے تہِ، اہل الحدیث بٲے تہِ، جماعت اسلامی بٲے تہِ، اور اہل اعتقاد بٲے تہِ، شیئا للہ پرن وٲلۍ بٲے تہِ، دستگیر دستگیر کرن وٲلۍ بٲے تہِ۔ پنُن مسلک پانس مبارک۔ پنُن مسلک کلمہ طیبہ کِس بنیادس پٮ۪ٹھ کٔرتو اتفاق۔ مت کٔرتو فتوا بٲزی۔ تُہۍ ما کھٔژوٕ نِندٕر؟ مت کٔرتو تفرق۔ مہ کٔرِو سیپریشن، سیکٹرزم مہ کٔرِو، فرقہٕ پرستی مہ کٔرِو، مسلکی منافرت مہ کٔرِو پٲدٕ، دہشت گردی مہ کٔرِو۔ تۄہہِ چھا توجہ؟ بتانا چاہتا ہوں، 25 وُہٕرۍ لیوٚکھ أمۍ مقالہٕ۔ پتہٕ کیٛاہ لیوٚکھُن؟ دوٚپُن، 50 ؤرین آو نہٕ مےٚ کمپلیٖٹ قومی سمجھ۔ کٔژن؟ ژٕ کیٛاہ وَنان؟ وفی انفسکم، رۄب دَپان أنٛدرٕ، أنٛدرٕ۔ کَتہِ، کَتہِ؟ جسمس منٛز نہٕ، جسم اندر۔ دَپان، أتۍ چھُسو، أتۍ۔ افلا تبصرون، تۄہہِ چھُو نہٕ بوزنَے یِوان؟ تۄہہِ چھُو نا؟ نِندٕر ما کھٔژ؟ ژیر ما گوٚو؟ توجہ، توجہ، مہربٲنی کٔرِتھ۔ أتۍ چھُسو، أتۍ چھُسو۔ بوزنہٕ چھُو نا؟ بیٚیہِ جایہِ۔ سنریہم، پانے حض ونان خداے۔ سنریہم، عنقریب، عنقریب، ہم ان کو دکھائیں گے، دکھائیں گے۔ آپ کو، جوانو، آپ کو دکھائیں گے، باری تعالیٰ کیا؟ آیاتنا، اپنی نشانیاں، اپنی، باری تعالیٰ کہاں؟ فی الآفاق، ایکسٹرنل یونیورس، یتھ سٲرسٕے کائناتس منٛز۔ اچھا، وفی انفسہم، اور ان کے وجودوں کے اندر سے۔ تُہۍ چھِوا ییٚتہِ؟ فی الآفاق وفی انفسہم حتی یتبین لہم انہ الحق۔ جب یہ لوگ اندر گھس کر وہ نشانیاں دیکھیں گے تو یہ چلا چلا کر کہیں گے، "ھذا حق، ھذا حق، ھذا حق۔" وۄنۍ چھا اندر؟ قرآن بوٗزوا؟ حدیث بوٗزِو۔ کیٛاہ بوٗزِو؟ بخاری یُک حدیث، ابو ہریرہ سٕنٛز روایت۔ ان اللہ خلق آدم علی صورتہ، خدا نے انسان کو اپنی صورت پہ پیدا کیا ہے۔ اپنی صورت سے کیا مراد ہے؟ اللہ کے صفات۔ بولیے، اللہ کے۔ اب اللہ کے صفات پر کس کو پیدا کیا گیا؟ بولیے، بولیے۔ تو ان صفات کا ظہور کہاں ہے؟ ؤنِو، ؤنِو، کہاں ہے؟ تی ووٚن۔ لل دِدِ۔ اَکُے سبق۔ کٔژ؟ گۄرن دوٚپُن۔ گۄر ونان اُستادس۔ گۄرن دوٚپُن اَکُے وَژُن، نیٚبرٕ دوٚپُن اندر اَژُن۔ پھل تہِ چھُ آز یِہوٚے زمانہٕ۔ یہِ چھُ پرٛٮ۪تھ کینٛہہ کران زاننٕچ کوٗشِش، پنُن پان نہٕ زانٲنی۔ یہِ چھُ پرٛٮ۪تھ کینٛہہ کران زاننٕچ، پنُن پان نہٕ۔ اب بتا دوں آپ کو، وَعَلَّمَ آدَمَ الْأَسْمَاءَ كُلَّهَا، رۄب فرماوان، اَسہِ ہیٚچھنو آدم 18,000 عالمن منٛز یُس تہِ چیٖز چھُ، پرٛٮ۪تھ کُنہِ چیٖزُک ناو۔ کُس ہیٚچھنو؟ كُلَّهَا، پرٛٮ۪تھ کُنہِ چیٖزُک۔ کھوٗلِو تفسیٖر ابنِ، مےٚ چھُنہٕ یہِ موضوع کینٛہہ، موضوع چھُ مےٚ۔ موضوع چھُ برونٛٹھ کنہِ۔ تفسیٖر ابنِ، کھوٗلِو، کھوٗلِو، کھوٗلِو۔ اگر ییٚتہِ تہِ چھُ، کھوٗلِو۔ مےٚ چھُ موبایلس منٛز 10 تہِ تفسیٖر، کھوٗلِو تفسیٖر ابنِ کثیٖر۔ کیٛاہ چھُ لیکھِتھ؟ دپان، خداین ہیٚچھنو نہٕ چیٖزن ہُنٛد ناوٕے یوت آدم کینٛہہ، تَمِکۍ کریکٹرسٹکس تہِ، خصوصیات، A to Z، الف تا یا، ابتدا تا انتہا، اول تا آخر۔ گوٚو کائنات کہِ پرٛٮ۪تھ کُنہِ چیٖزُک علم کس دیُت خداین؟ آدم علیہ السلامس۔ حتیٰ کہ تفسیر ابن کثیرس منٛز چھُ لیکھِتھ، خداین ہیٚچھنو آدم علیہ السلام پیالہ اور پیالی تہِ۔ پیالہ اور۔ اب سنیے، تفسیر روح المعانی، تتھ منٛز چھُ لیکھِتھ نسائی تہٕ بیہقی حوالہٕ کہِ یہِ نہ سا آو نہٕ آدم علیہ السلام یوت کینٛہہ ہیٚچھناونہٕ۔ تَمہِ ساتہٕ ہسا اوس آدم علیہ السلام سٕنٛدِس وجوٗدس منٛز پرٛٮ۪تھ کانٛہہ آدم سُنٛد نیٚچوٗ۔ یعنی پرٛٮ۪تھ کانٛہہ اِنسان۔ پرٛٮ۪تھ کانٛہہ۔ وۄنۍ چھا اِنسانس ہیٚچھِتھ کِنہٕ ہیٚچھنَے؟ کتھ کٔرِو۔ ییٚلہِ ہیٚچھِتھ چھُس، تیٚلہِ کیٛازِ ہیٚچھان یہِ؟ تیٚلہِ کیٛازِ ہیٚچھان؟ مےٚ کٔر نہٕ کٲشِر کتھ، مےٚ کٔر نہٕ عقلہِ سۭتۍ کتھ، مےٚ کٔر قرآن سۭتۍ تہٕ تفسیٖر سۭتۍ کتھ۔ تُہۍ چھِوا ییٚتہِ؟ چوٗنٛکہِ مےٚ چھُنہٕ یہِ موضوع کینٛہہ، نتہٕ کھولہٕ ہا بہٕ یہِ۔ ییٚلہِ ہیٚچھتھٕے چھُ سورُے، تیٚلہِ حقیٖقت۔ پردٕ ووٚتھ تھوٚد، أمِس چھُ برونٛٹھ کنہِ سورُے۔ یوٚتام پردٕ اِنسانس، توٚتام چھُ أمِس باسان، بہٕ نَے چھُس کِہیٖنۍ، مےٚ نَے پتہٕے کینٛہہ، مےٚ یہِ تہِ ہیٚچھنَے، مےٚ ہُہ تہِ ہیٚچھنَے، مےٚ ہُہ تہِ ہیٚچھنَے، یہِ تہِ ہیٚچھنَے۔ ترا کتھ کٔرِو۔ ییٚلہِ پردٕ ؤتھۍ، پٔرِتھ چھا پرنَے؟ ہیٚچھِتھ چھا ہیٚچھنَے؟ زٲنِتھ چھا زاننَے؟ کتھ کرو۔ بس یِژٕے چھِ کتھ۔ یِژٕے چھِ کتھ۔ زیٖنت دِژنَے اتھ خاکدانس، بینٲیی چھِ پٲرۍ زان۔ سٲری مطلب نِشی پانس، ہٮ۪س کُن چھُے واتان۔ سٲری مطلب کس نِش؟ سورُے سبق کس نِش؟ مگر نیٚبرٕ چھُ نیرُن، نٮ۪بر کُس چھُ اَژُن؟ یہِ چھُ بوٚڑ فالٹ۔ أسۍ چھِ پرٛٮ۪تھ کانٛہہ کران زاننٕچ کوٗشِش۔ تہٕ بہٕ اوسُس تۄہہِ عرض کران، از چھا گرن منٛز مٲلِس ماجہِ نافرمٲنی؟ ؤنِو پوٚز ؤنِو۔ بہٕ دِمہٕ اکھ زٕ مثالہٕ، مےٚ برونٛٹھ کنہِ چھِ مثال۔ ماجہِ یُس نیٚچوٗ چپاتھ ترٛایہِ، یہِ چھِ مےٚ برونٛٹھ کنہِ مثال، مےٚ برونٛٹھ کنہِ۔ گٔے اکھ۔ دوٚیِم مثال، یۄس موج دۄن ؤرین کٲجُک بتہٕ منٛگی نہٕ نۄشہِ۔ یہ ہمارے کشمیر میں ہو رہا ہے۔ ملہٕ چھُ دِوان فتوا۔ ہُہ چھُ کٲفِر، ہُہ چھُ گُستاخ، ہُہ چھُ مرتد، ہُہ چھُ مُشرِک، ہُہ چھُ بدعتی۔ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ یتھ پٮ۪ٹھ چھَس نہٕ نظر۔ جوان کوٚت؟ معاشرٕ کوٚت؟ تُہۍ چھِوا ییٚتہِ؟ دوستو، جوانو، بوٗزِو۔ کُس بوے چھُ از خاندر کٔرِتھ بٲیِس بٲے قدر کران؟ نہ، یہِ چھا کٲنٛسہِ جوانس ذہنس منٛز حق الاخ الکبیر علی الصغیر کحق الوالد علی الولد؟ لۄکٹِس بٲیِس چھُ بٔڑِس بٲے سُنٛد تیُتھُے حق یُتھ نیٚچوِس چھُ مٲلۍ سُنٛد۔ کران چھا یِژھ قدر کانٛہہ بوے؟ تۄہہِ کھٔژوٕ شرارت؟ مےٚ دِیِو جواب۔ کران چھا؟ اچھا، ہمساے۔ تۄہہِ چھُو نا یہِ بوٗزمُت، جبریل علیہ السلام آیہِ حضور علیہ الصلوۃ والسلام نِش؟ یہِ چھُنا صحیح حدیث؟ حضورو فرموو نا، أمۍ کٔرۍ ییٖتۍ ہمساے سٕنٛدۍ حق بیان۔ مےٚ باسیو، خداے ما کرِ از جبریل امین سٕنٛدِ ذٔریعہٕ ہمسایس ہمساے سٕنٛدِس وراثتس منٛز شریٖک۔ وٕچھِو، ریش چھُ اَسہِ نِش۔ قمیض یزارا، پانٛژھ وقت نماز، شیئا للہ، یہِ چھُ اَسہِ نِش۔ ناراض گٔژھِو نہٕ۔ نمازِ سۭتۍ ہیٚکہِ نمٲزۍ بٔنِتھ، حج سۭتۍ ہیٚکہِ حٲج بٔنِتھ، روزٕ سۭتۍ ہیٚکہِ روزدر بٔنِتھ، زکوٰۃ دِنہٕ سۭتۍ ہیٚکہِ زکوٰۃ دِوَن وول بٔنِتھ، تہجد سۭتۍ ہیٚکہِ تہجد پرن وول بٔنِتھ، نفل پرنہٕ سۭتۍ ہیٚکہِ نفل پرن وول بٔنِتھ۔ مگر یہِ سورُے کٔرِتھ اگر نہٕ اِنسانس قدر کٔرٕن، پتہٕ وَنہِ مےٚ، دَپہِ، اویس صٲب، بہٕ حظ چھُس نماز پران، زکوٰۃ دِوان، حج کران، روزٕ تھاوان۔ بہٕ دَپس، روزدر تہِ چھُکھ، روزدر تہِ چھُکھ، نمٲزۍ تہِ چھُکھ، حٲج تہِ چھُکھ، باریش تہِ چھُکھ، پنجگان نمٲزۍ تہِ چھُکھ، مگر معٲفی دِزِ، اِنسان چھُکھ نہٕ کینٛہہ۔ مگر معٲفی دِزِ، اِنسان چھُکھ نہٕ کینٛہہ، اِنسان چھُکھ نہٕ کینٛہہ۔ وَن میانہِ جوانا، پوٚزا ؤنۍ زِ، از چھُکھ ژٕ ڈاکٹرس نِش گژھان، کٔمِس نِش؟ بہٕ چھُس نہٕ وَنان سٲری چھِ ہِوی۔ فرقٕے فرق چھِ۔ فرقٕے فرق چھِ۔ اگر ژٕ پھرنس منٛز گژھکھ، یِہوٚے نا سادٕ پٲٹھۍ، پوٚز ؤنۍ زِ سنیا ڈاکٹر، سنان چھُ یا؟ یُس ڈاکٹرس حق چھُ پیشنٹ سُنٛد، ڈاکٹر چھُ سمجھان بہٕ چھُس ڈاکٹر، ایسا نہیں ہے۔ مفتی چھُ سمجھان بہٕ چھُس مفتی، ایسا نہیں ہے۔ اویس قادری چھُ سمجھان بہٕ چھُس مولوی صٲب، ایسا نہیں ہے۔ قٲضۍ چھُ سمجھان بہٕ چھُس قٲضۍ، ایسا نہیں ہے۔ پروفیسر سمجھان بہٕ چھُس پروفیسر، ایسا نہیں ہے۔ انجینئر، ایسا نہیں ہے۔ کیٛازِ؟ پروفیسر گوٚو رِٹایر، سُہ کیٛاہ پتہٕ؟ اگر تٔمِس غلام محمد چھُ ناو، سُہ چھُ وۄنۍ غلام محمد عام، کِنہٕ پروفیسر چھُ؟ تَمے سمجھِو تُہۍ، پروفیسر اوس تٔمِس ریسپانسبلٹی، سُہ اوس عہدٕ تٔمِس، سُہ اوس تٔمِس اکھ ذمہ دٲری، سُہ اوس تٔمِس اکھ امانت۔ سُہ کِتھ پٲٹھۍ کرِ قدر اتھ امانتس؟ تٔمِس ٲس، یُس تٔمِس برونٛٹھ کنہِ سٲیِل یی ہا، ڈاکٹرس برونٛٹھ کُن پیشنٹ، پروفیسرس برونٛٹھ کُن سٹوڈنٹ، تُہۍ چھِوا ییٚتہِ؟ تٔمِس ٲس تٔمِس قدر کرٕنۍ۔ تۄہہِ چھا سمجھ یِوان؟ یِتھے پٲٹھۍ پرٛٮ۪تھ کانٛہہ شعبہٕ۔ پوٚز ؤنۍزیو، گُستٲخی معاف، گٔژھِو کُنہِ گورنمنٹ آفسس منٛز، تۄہہِ آسیو جینوَن ڈاکیومنٹ، اتھ آسہِ ساین کرُن۔ گژھِ سا؟ یِم کیٛاہ ژھانٛڈان؟ نہ، کتھ ؤنِو۔ اکھ جایا ہٲیِو سا ییٚتٮ۪ن نہٕ گۄناہ چھُ۔ وۄنۍ چھِ وَنان تُہۍ نکاح، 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 نکاح ہسا چھُ سنت۔ ییٚمہِ ساتہٕ پتہٕ خانٛدر چھُ گژھان، تیٖژ بے حیٲیی چھےٚ گژھان ٹوٗرِسٹ پلیسن پٮ۪ٹھ، ٹوٗرِسٹ سپاٹن پٮ۪ٹھ، ییٖژ خانٛدرن پٮ۪ٹھ چھِ گژھان۔ نہ، مےٚ دِیِو جواب۔ اگر نبی لولاک پننٮ۪ن اُمت چٮ۪ن کورٮ۪ن سۭتۍ بیعت کران، کیٛاہ کران؟ یہِ چھُ بانہٕ۔ بانس منٛز ٲسۍ تِم آب ترٛاوان۔ نبی پاک ٲسۍ تھاوان دستِ نازنیٖن اکہِ طرفہٕ۔ ہُمِس کورِ ٲسۍ فرماوان، یُتھ نہٕ میٲنِس دستِ پاکس سۭتۍ اتھٕ لگہِ، ییٚمہِ سایڈٕ تھٲیزِ اتھٕ۔ اب بتاؤ، آز چھا کالجن نیٚبرٕ کنہِ لڑکہٕ تہٕ لڑکی اتھس تھپھ کٔرِتھ نیران؟ بیٚیہِ چھا تِم، اب دیکھیے، اکھ گوٚو گۄناہ، پتہٕ گوٚو یہِ نہٕ پانس پتہٕ آسٕنۍ، یہِ چھُ گۄناہ۔ کٲنٛسہِ پیشنٹس نہٕ پتہٕ آسٕنۍ، مےٚ چھُ دود، سُہ مرِ نا اچانک۔ یِتھے پٲٹھۍ ییٚمِس نہٕ پتہ آسہِ بہٕ چھُس کران گۄناہ، یہِ آسہِ نہٕ گۄناہس گۄنٕے سمجھان، أمِس گژھِ اچانک ایمان نٮ۪بر تہٕ یہِ مرِ کٲفر۔ جوانو، کتھ کٔرِو۔ چھا کانٛہہ جاے آسان ییٚتہِ نہٕ گۄناہ چھُ؟ وۄنۍ ٲس مسجد کۄس؟ یہِ ٲس امنُک جگہ۔ اوسا؟ ییٚلہِ مسجد منٛز أسۍ وٲتۍ، ناراض گٔژھۍزیو نہٕ، ناراض گٔژھۍزیو، ییٚلہِ مسجد منٛز وٲتۍ، کھوٚت مولوی صٲب ممبرس، کٔرۍ أمۍ پانس بدل سٲری دیٖنہٕ منٛز خٲرج۔ تُلا کتھ کٔرِو۔ ممبر اوس، اتہِ پٮ۪ٹھ اوس امنُک پیغام دیُن، محبتُک پیغام، انسٲنی روادٲری ہُنٛد پیغام، عزت، امن، آشتی، پیار، قدر، احترام، انسٲنی حقوق، انفرادی حقوق، سماجی حقوق، سیاسی حقوق، اقتصادی حقوق، معاشرتی حقوق، خاندانی حقوق، عائلی حقوق، اجتماعی حقوق۔ ہے، تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ اتہِ چھِ گژھان دہشت گردی۔ تُہۍ چھِوا ییٚتہِ؟ وۄنۍ چھِوا تُہۍ سمجھان، کانٛہہ جگہ چھےٚ سۄ ییٚتہِ نہٕ گۄناہ چھُ؟ یِتھِس ماحولس منٛز ہٮ۪کو نہٕ أسۍ یہِ ؤنِتھ کہِ أسۍ ہٮ۪کو نہٕ گۄناہ نِش بٔچِتھ، یہِ ہٮ۪کو نہٕ أسۍ ؤنِتھ۔ ہاں، أسۍ ہٮ۪کو ییٖژن ؤنِتھ، سٮ۪ٹھاہ مُشکِل چھُ۔ سٮ۪ٹھاہ۔ سُہ چھُ مدد دیُن کس تام؟ ارادٕ کس کرُن؟ ؤنِو بڑِ۔ عزم کس کرُن؟ قصد کس کرُن؟ کروا پختہٕ ارادٕ انشاءاللہ؟ ؤنِو بڑِ۔ بہٕ دِمہٕ تۄہہِ کینٛہہ مثال۔ از برونٛٹھ پرنوو مےٚ 11 ؤری أکِس جامعس منٛز جمعہ۔ نہ دِمہٕ بہٕ ڈسٹرکُک ناو، نہ دِمہٕ بہٕ جامعُک ناو۔ بہٕ درٛاوُس جمعہ پٔرِتھ۔ اَتہِ سمکھیو مےٚ اکھ نفر۔ رب العزت چھُ گواہ۔ دوٚپُن، مول ہیٚکہِ حض کورِ سۭتۍ ٹچ کٔرِتھ؟ مےٚ مینز؟ دوٚپُن، گلے لگا سکتا ہے بیٹی کو باپ؟ میں نے کہا، آپ کیا کہنا کیا چاہتے ہیں آپ؟ دوٚپُن، نہ حض، اکھ مول چھُ پننہِ کورِ، بالغہ کورِ، زورٕ پانس نزدیٖک انان بالشہوت۔ یہ آج سے پہلے 11 سال بتا رہا ہوں، آج سے پہلے 11 سال ایک جامعہ سے باہر اس نے مجھے یہ سوال پوچھا۔ اتھ پٮ۪ٹھ کٔمِس اوس بیان کرُن؟ تُہۍ ؤنِو تُہۍ۔ ییٚتہِ پٮ۪ٹھ اوٚتام چھُو تُہۍ تھوڑا نرمی منٛزٕے، تہٕ مےٚ چھُ سٮ۪ٹھاہ دِل گژھان تُہۍ تہِ رٔلِو یِمن سۭتۍ۔ سٲری رٔلِو زُو وَندو، بہٕ دِمہٕ نہٕ زیادٕ ٹایم کینٛہہ۔ زیادٕ ٹایم، اگر بہٕ زیادٕ ٹایم دِمہٕ یَتھ مجلسہِ منٛز، اوٚڑ گھنٹہٕ دِمہٕ بہٕ بس، اوٚڑ گھنٹہٕ۔ مگر یہِ چھُ تۄہہِ تام، تُہۍ یوٗتاہ توجہ تھٲیِو، تیوٗت گژھِ کمپلیٖٹ۔ مہربٲنی کٔرِتھ توجہ، مہربٲنی کٔرِتھ۔ بہٕ چھُس تۄہہِ عرض کران، یہِ بیان کس اوس کرُن؟ سُہ کیٛاہ ونان؟ ہاں؟ سُہ کیٛاہ کران؟ فتویٰ بٲزی، دہشت گردی۔ تَلہ کتھ کٔرِو۔ سمجھ چھا یِوان؟ یِتھِس موقعس پٮ۪ٹھ کۭژاہ ضروٗرت چھِ تٔمِس مُبلِغ سٕنٛز، یُس جوانن اکھ بنایہِ۔ یِم تُہۍ میانہِ موٗجوٗب ؤنِو، تَلہ ؤنِو۔ مےٚ چھُ باسان، مےٚ چھُ باسان، وٕنکیٚنَس چھِ یِژھن مُبلِغیٖنن ہٕنٛز یِژھ ضروٗرت، ییٖژاہ شاہٕچ ضروٗرت چھِ۔ ییٖژاہ شاہٕچ ضروٗرت چھِ۔ ناراض گٔژھۍزیو نہٕ۔ اہل الحدیثن، دیوبندی حضرات، جماعت اسلامی حضراتن اور اسہِ خۄش اعتقادن تہٕ دستگیٖر کرن والٮ۪ن۔ اسہِ چھِ پانہٕ ؤنۍ سٮ۪ٹھاہ اختلافات۔ کیٛاہ چھِ؟ ؤنِو بڑِ۔ تمیُک مطلب گوٚو نہٕ تِمن اختلافاتن ہٕنٛدِس بُنیادس پٮ۪ٹھ ونو أسۍ اکھ أکِس کٲفِر۔ چاہے ہورٕ، تمیُک مطلب گوٚو نہٕ أسۍ ونو تِمن اختلافاتن ہٕنٛدِس بُنیادس پٮ۪ٹھ ہو مسجد چھُ مندر۔ ہیٚکوا ؤنِتھ؟ تمیُک مطلب گوٚو نہٕ اگر أمِس امامس پٔتۍ کِنۍ نماز پٔرِتھ، اختلافاتن ہُنٛد مطلب گوٚو نہٕ یہِ، اگر أمِس امامس پٔتۍ کِنۍ نماز پٔرِتھ تہٕ نکاح پھُٹُے۔ اختلافات۔ آز چھُس بہٕ یژھان سوشل میڈیا ذٔریعہٕ یِم کٔشیٖرِ ہٕنٛدۍ پروفیسرز چھِ، یِم لیکچررز چھِ، یِم ماسٹرز، ٹیچرز چھِ، یِم پٔرمٕتۍ چھِ، لیکھمٕتۍ چھِ۔ آز چھُس بہٕ علامہ مرحوم حافظ ملت سید محمد اشرف صاحب اندرامی رحمت اللہ تعالیٰ علیہ، جنہوں نے لاہور بھی پڑھا، ہندوستان بھی پڑھا۔ آز چھُس بہٕ تِہنٛدٮ۪ن افکارن سۭتۍ، یِم حضرات شخصیات متفق چھِ سانہِ کٔشیٖرِ منٛز، تِمن گُزٲرِش کران، آپ سامنے آئیے۔ مفسر قرآن یُس گرِ درٛاو تہٕ 14 وُہُر دِژٕن کوٚت نظر؟ سید محمد قاسم شاہ بخاری رحمت اللہ تعالیٰ علیہ۔ تُہۍ چھِوا ییٚتہِ؟ ییٚمِس شیخ محمد عبداللہ صٲبن دوٚپ، نوٗر باغ حنفیہ کالجس جرے سۄن، آتھوارِ دۄہ تھٲو چھُٹی۔ دوٚپنس، بخاری اسلام پرست ہے۔ اسہِ چھِ جمعہ دۄہ چھُٹی۔ اسہِ چھُنہٕ سۄن ضروٗرت، اسہِ چھِ جمعہ دۄہ چھُٹی۔ ییٚمِس سید محمد قاسم شاہ بخاریس 1 رۄپین ہُنٛد بیگ آو دِنہٕ۔ ژٕ وَن حض ممبرس پٮ۪ٹھ یُتُے پھلٲنۍ پارٹی چھِ ٹھیٖک، یُتُے وَن۔ مراقبہ کوٚر سید محمد قاسم شاہ بخاری صٲبن، اَمہِ پتہٕ لوٚگ سرِ مبارک تھوٚد، یُتُے فرمونس، فرموس، رۄپیہِ بیگ تُلِو تھوٚد، اَسہِ چھُنہٕ سیاستس سۭتۍ کِہیٖنۍ۔ بہٕ چھُس قاسم شاہ صٲب بخاری صٲبنہِ فکرِ سۭتۍ متفق شخصیاتن، سکالرن، پروفیسرن گزٲرِش کران، آپ آگے آئیے۔ وٕنکیٚس چھُ طوفان، دہشت گردی تہٕ مُلا پرستو چھُ ییٚتہِ فتوا بٲزی ہُنٛد طوفان برپا کوٚرمُت۔ آؤ مل کر کشمیر کے تمام جوانوں کو وہ پیغام دیں گے، وہ سبق سکھائیں گے، وہ سبق پڑھائیں گے جو سبق حضرت امیر کبیر نے پڑھایا تھا۔ محبت کا سبق، عزت کا سبق، پیار کا سبق، امن کا سبق، آشتی کا سبق، قدر کا سبق، انسانی رواداری کا سبق۔ بولو جوانو، تیار ہو؟ دل سے کہو آپ جوانو، تیار ہو؟ بہٕ کرٕ تۄہہِ اکھ سوال، اکھ سوال، مےٚ ووٚن نا تۄہہِ اتفاق، بہٕ کرٕ تۄہہِ اکھ سوال۔ تۄہہِ کیٛاہ چھُ باسان، اختلاف کوٚت تام ہیٚکہِ ٲسِتھ یِمن مکتبہ فکرن درمیان؟ کوٚت تام ہیٚکہِ اختلاف ٲسِتھ؟ تۄہہِ کوٚت تام چھُ باسان؟ حٲران گٔژھِو، حٲران۔ اَڑٮ۪ن ییٖوٕ نہٕ سمجھی یہِ تھوٚو ؤنِتھ، مگر مےٚ چھِ یہِ کَتھ ضروٗری کَرٕنۍ۔ عقٲیدن منٛز چھِ ییٚتہِ ترٛےٚ تھاٹ۔ کٔژ؟ وارٕ تھٲیزیو لیکھِتھ۔ ماتریدیہ کٔژ گٔے؟ اشاعرہ کٔژ گٔے؟ سلفیہ کٔژ گٔے؟ ترٛےٚ تھاٹ، بلکہِ ؤنِو ژور۔ محدثینن ہٕنٛدِس تہٕ سلفی تھاٹس تہِ چھِ فرق۔ تۄہہِ چھا توجہ؟ یِم ژۄشوَے تھاٹ چھِ اہل سنہ والجماعت۔ سلفی دٔپِتھ گوٚو نہٕ اہل الحدیث۔ سلفی دٔپِتھ گوٚو امام احمد بن حنبل تہٕ تِہنٛدۍ پیروکار۔ تِہُنٛد چھُ طریٖقہٕ، خداے سٕنٛدٮ۪ن صفاتن مہٕ کٔرِو تٲویٖل، جیسے آئے ہیں ویسے بیان کرو۔ یہِ چھُ تِہُنٛد نظریہ، یہِ چھُ تِہُنٛد عقیدٕ۔ مین چھِ زٕ، ماتریدیہ، اشاعرہ۔ ماتریدیہ، ابو منصور ماتریدی رحمت اللہ تعالیٰ علیہ، یِم تہِ عالم اسلامس منٛز حنفی چھِ، ؤنِو۔ تِم چھِ سٲری ماتریدی عقٲیدن منٛز۔ کمن منٛز؟ تۄہہِ آسِوٕ بوٗزمُت شیخ الاسلام پروفیسر ڈاکٹر محمد طاہر القادری مد ظلہ العالی، تۄہہِ آسِوٕ بوٗزمُت تِہنٛدٮ۪ن بیاناتن منٛز یا تِہنٛدِس لٹریچرس منٛز پوٚرمُت، تِم چھِ بار بار فرماوان، أسۍ ہسا چھِ عقٲیدن منٛز ماتریدی۔ کیٛاہ چھِ؟ اگر أسۍ پانس ونو بریلوی، تُہۍ چھِوا ییٚتہِ؟ اکھ امام احمد رضا رحمت اللہ تعالیٰ علیہ، یہِ اکھ شخصیت، اکھ فقیہ، اکھ مجتہد، یہِ اکھ شخصیت چھنہٕ سانٮ۪ن عقٲیدن پٮ۪ٹھ کینٛہہ۔ بنگالس منٛز چھِ سٲنۍ علماء۔ وارٕ بوٗزِو۔ کولکتہس منٛز چھِ سٲنۍ علماء۔ آز نہٕ، آز نہٕ، سٲنۍ اکابر۔ خیر آبادس منٛز چھِ سٲنۍ علماء۔ وارٕ بوٗزِو۔ علماء فرنگی محل چھِ سٲنۍ علماء، لکھنؤوٕکۍ۔ سری لنکٕکۍ چھِ سٲنۍ علماء۔ وارٕ بوٗزِو۔ South Africa. تۄہہِ چھا توجہ؟ مصر، مصرس منٛز چھِ سٲنۍ علماء۔ انڈونیشیا۔ ارے بتاتے کیا ہو آپ؟ ماوراء النہر، مراکش میں ہمارے علماء، فلسطین میں ہمارے علماء، بغداد میں ہمارے علماء۔ تو سنو، آز آو نہٕ 1400 ؤری ہٮ۪تھ۔ کٲنٛسہِ ؤلیَس، کٲنٛسہِ محدثس، کٲنٛسہِ مجددس، کٲنٛسہِ فقیہس، کٲنٛسہِ مجتہدس، کٲنٛسہِ مفکر سٕنٛدِس ناوس سۭتۍ مسلکُک ناو جوڑنہٕ۔ یتھ آو ہر دورس منٛز ناو تھاونہٕ اہل سنہ والجماعہ۔ کیٛاہ آو تھاونہٕ؟ اہل سنہ والجماعہ۔ یُس یہِ اسہِ ووٚن بریلوی، بریلوی، دیوبندی، دیوبندی، معاف کرنا مجھے، بریلوی بھی فرقہ ہے، دیوبندی بھی فرقہ ہے۔ یِم چھِ زٕ فرقہٕ۔ تۄہہِ چھا توجہ؟ زٕ فرقہٕ۔ بریلویو کیٛاہ ووٚن؟ بریلوین چھُ باسان ہوٲیی کُس تام چیٖزا یُس اسہِ کمالس واتنایہِ، محنتُک چھُنہٕ ضروٗرت، بس کرامت، معجزٕ۔ یُس ٹاپک بریلویو روٚٹ، تتھ چھِ ونان فضٲیِل۔ کیٛاہ؟ تتھ چھِ ونان فضٲیِل۔ أسۍ چھِنہٕ اتھ انکار کران، مگر یُتُے چھُنہٕ دیٖن کینٛہہ۔ دیوبندی حضراتو ووٚن اعمال، عبادت۔ تُہۍ چھِوا ییٚتہِ؟ تِمو روٚٹ سُہ اکھ پہلو۔ أسۍ تہِ چھِنہٕ تتھ انکار کران، مگر تیُتُے چھُنہٕ دیٖن۔ یِمو دۄیو فرقو کوٚر نبی سُنٛد نبوتُک شعوٗر تقسیٖم۔ شعوٗرِ نبوت کیٛاہ کوٚر یِمو؟ نہ مانو أسۍ فرقے بریلویہ۔ أسۍ چھِنہٕ مانان احمد رضا، نہ کہ فرقے بریلویہ، کیونکہ احمد رضا نے جہاں پر بھی اپنے مسلک کی نسبت کی ہے تو اسی مسلک کی طرف کی ہے جو غوث اعظم کا مسلک تھا، یعنی اہل سنہ۔ اعلیٰ حضرت نے جہاں پر بھی لکھا ہے، خود کو حنفی لکھا ہے اور قادری لکھا ہے۔ کیا لکھا ہے؟ کیا لکھا ہے؟ کیا لکھا ہے؟ یا حنفی اور کس نے لکھا ہے؟ جب اعلیٰ حضرت نے خود فرقہ بریلویہ نہیں بنایا، جب اعلیٰ حضرت نے اس مسلک اہل سنت والجماعت کو بریلویت کے ساتھ معنون نہیں کیا، تو ہم اعلیٰ حضرت کو مانتے ہیں، اعلیٰ حضرت کے بعد کسی ٹھیکیدار ملا کو نہیں مانتے ہیں۔ عشق و محبت، عشق و محبت۔ اعلیٰ حضرت، اعلیٰ حضرت۔ عشق و محبت، عشق و محبت۔ اعلیٰ حضرت، اعلیٰ حضرت۔ عشق و محبت، عشق و محبت۔ اعلیٰ حضرت، اعلیٰ حضرت۔ تو اعلیٰ حضرتن چھُ یتھ مسلکس مسلک بریلوی تھوٚمُت ناو، تھوٚوا یاد؟ وۄنۍ دٔپِو تُہۍ، یہِ کتہِ آو؟ یہِ کوٚر دُکاندارو۔ پنٕنۍ دُکان ٲسِکھ گرماوٕنۍ، بُتھِ کُس دِتُکھ؟ یِتھ پٲٹھۍ راتھ میٲنِس پٮ۪ٹھ۔ چند گرماونہٕ خٲطرٕ انہوں نے ہر دور میں آج 100 سال سے لے کر ہر دور میں اپنا جیب بھرنے کے لیے، اپنا شکم سیر کرنے کے لیے ہر دور میں اعلیٰ حضرت کو بیچا ہے۔ لیکن اب یاد رکھو، ہم اعلیٰ حضرت کا سودا نہیں کرنے دیں گے۔ سنیں، حنفی مذہب۔ وٕچھِو وۄنۍ اعلیٰ حضرت سٕنٛز یۄس تہِ کِتاب تُلِو، ییٚتٮ۪ن تٔمۍ لیوٚکھمُت آسہِ، تٔمۍ آسہِ لیوٚکھمُت حنفی قادری۔ حنفی، حنفی چھُس بہٕ تۄہہِ بار بار وَنان، أسۍ کیٛازِ چھِ حنفی؟ نٮ۪ماز پَرو، اللہ اکبر، کوٚت تام اَتھٕ؟ کَنَن تام۔ گُلۍ گنٛڈو توٗنِس بۄنہٕ کَنہِ اَتھٕ۔ کَتھ کٔرِو۔ یہِ کیٛاہ چھِ؟ حنفیت۔ ؤنِو بڑی، یہِ کیٛاہ چھِ؟ یہِ گٔے حنفیت۔ تہٕ اعلیٰ حضرت لیکھان قادری۔ دَپُس، اعلیٰ حضرت میرے، یہ قادری کا مطلب کیا ہے؟ قادری کا مطلب؟ تو کہتا ہے، قادری میرا مشرب ہے، قادری میرا مشرب ہے۔ میں نے کہا، مشرب مطلب؟ کہتا ہے، صوفی مشرب ہے۔ ایک تمام روحانی جتنے بھی برانچز ہیں، سپرچوئل برانچز، تِمن ہُنٛد سردار چھُ قادریت۔ تۄہہِ چھا توجہ؟ کانٛہہ چھُ چٮ۪وان سہروردی کۄلہِ، نہرِ منٛز۔ کانٛہہ چھُ چٮ۪وان رۄب سٕنٛز معرفت، پہچان۔ چیوٚن مطلب گوٚو نہٕ ٲسہٕ سۭتۍ چیوٚن۔ معرفت۔ تُہۍ چھِوا ییٚتہِ؟ کانٛہہ چشتی، کانٛہہ شاذلی، کانٛہہ ہِروی، کانٛہہ مرسی، کانٛہہ اویسی، کانٛہہ مشیشی۔ اعلیٰ حضرت دپان، صوفی مشربس منٛز چھُس بہٕ قادری۔ پتہ چلا، اصل نعرہ اعلیٰ حضرت کا جو تھا، وہ تھا حنفی مذہب، صوفی مشرب۔ اس کو آج تک چھپایا تھا، آج ہم نے نکالا ہے۔ سٲری۔ صوفی مشربُک مطلب کیا گوٚو؟ ہر ایک سے پیار کرو۔ کیا، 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 کیا؟ پرٛٮ۪تھ کٲنٛسہِ کٔرِو عزت، پرٛٮ۪تھ کٲنٛسہِ کٔرِو قدر، پرٛٮ۪تھ کٲنٛسہِ کٔرِو محبت۔ تۄہہِ کھٔژوٕ نِندٕر؟ بوٗزِو، بوٗزِو، بوٗزِو۔ کوٚت تام واتہِ اختلاف؟ تۄہہِ کوٚت تام چھُ باسان واتہِ اختلاف؟ طہر چھُنہٕ اختلافٕے۔ ختمِ شریف چھُنہٕ۔ کیٛاہ رووُ چاریو؟ اتھ پٮ۪ٹھ چھُ واز پران۔ کیٛاہ رووُ؟ یہِ تہِ چھا کانٛہہ اختلاف؟ تۄہہِ کھٔژوٕ نِندٕر؟ سُہ تہِ چھُ نادان یُس ختمِ شریف پرن وٲلِس ونہِ مُشرِک۔ سُہ ختمِ شریف پرن وول چھُ ونان لا الہ الا اللہ وحدہ۔ کیُتھ مُشرِک؟ سُہ مٲنۍتن جناب دستگیرس کوتاہ تہِ عظمت وول، شان وول، سُہ چھُ دپان دستگیر چھُ تیٚلہِ تہِ سبب۔ کیٛاہ چھُ؟ ذریعہ، سبب، توسل، وسیلہٕ۔ تۄہہِ چھا سمجھ یِوان؟ تہٕ کُس چھُ مُشرِک؟ یہِ چھُ دۄشوَیو طرفہٕ زیادتی۔ تۄہہِ چھا سمجھ یِوان؟ کوٚت ہیٚکہِ اختلاف وٲتِتھ؟ کیٛاہ چھُ باسان؟ حٲران گٔژھِو، حٲران، اختلاف وَنہو، بوٗزِو۔ یہِ چھِ میٲنِس اَتھس منٛز کِتاب، یَتھ کِتابہِ منٛز چھُ أمۍ مُصنِفن کوٚرمُت نا اکھ محنتہِ رژھا اکھ، محنتہِ رژھا نہٕ کینٛہہ، سٮ۪ٹھاہ بٔڑ محنت۔ أمۍ چھُ اوٚنمُت یَتھ منٛز عربی پٲٹھۍ اکھ رسالہٕ۔ کیٛاہ اوٚنمُت؟ اصل چھُ یہِ رسالہٕ ابن کمال پاشا سُنٛد۔ اگر کانٛہہ ناو آسہِ یاد تہِ تھاوان، یہِ گوٚو بہتر۔ ابن کمال پاشا سُنٛد چھُ یہِ، ابن کمال پاشا سُنٛد رسالہٕ۔ عربیَس منٛز لیکھان ابن کمال باشا، یَتھ منٛز چھُ پے۔ أمۍ سٕنٛز چھِ تفسیٖر تہِ، تفسیٖر ابن کمال پاشا مےٚ نِش موٗجوٗد عربِکس منٛز۔ أمۍ چھُ لیوٚکھمُت، ولا نزاع بين الشيخين إلا في 12 مسألة۔ فرماوان، ماتریدیہن تہٕ اشاعرہن۔ ماتریدی کم چھِ؟ تمام عالمس منٛز یِم حنفی، سمجھ آوا؟ اشعری گٔے کم؟ امام شافعی۔ ییٚتہِ چھوا؟ بقیہ یِم چھِ اشاعرہ، مگر دۄشوے چھِ سُنی۔ یہِ درٛاوا تۄہہِ ذہنس منٛز؟ ناو ہیٚکہِ الگ الگ، مگر دۄشوے کیٛاہ چھِ؟ عالم چھُ مانان دۄشوٕنی سُنی۔ یہِ چھُ دپان یِمن دۄن شیخن، ابو منصور ماتریدی تہٕ ابو الحسن اشعری رحمہم اللہ، یِمن دۄن منٛز نسا چھِنہٕ اختلافات سوائے 12 مسلن منٛز۔ بہٕ چھُس وُنہِ تہِ احتیاط کران یہِ بیان کرنس منٛز۔ بہٕ چھُس دپان کٲنٛسہِ گوٚژھ نہٕ کلہٕ پیٚٹھۍ گژھُن۔ علماء سمجھن۔ اکھ اختلاف چھُ أمۍ لیوٚکھمُت۔ أسۍ چھِنہ أسۍ ماتریدی، أسۍ کیٛاہ چھِ ونان؟ التكوين صفة أزلية قائمة بذات الله تعالى كجميع صفاته وهو غير المكون۔ فرماوان، خدایس چھُ اکھ صفت پٲدٕ کرنُک۔ تُہۍ وٕچھِو جوانو، اختلاف کتھ ٹاپس پٮ۪ٹھ چھُ۔ اکھ صفت چھُ خدایس پٲدٕ کرنُک۔ چھُ سا؟ أسۍ ماتُریٖدی چھِ دپان، ییٚلہِ خداین کانٛہہ چیٖز اوس نہٕ پٲدَے کوٚرمُت، یہِ صفت اوس تمہِ ساتہٕ تہِ تٔمِس منٛز موٗجوٗد۔ مثلاً کانٛہہ چھُ خطیٖب، یہِ چھُ بیان کران، خطاب، خطاب، یہِ زانہِ خطاب کرُن، مگر وُنہِ کوٚرُن نہٕ۔ أسۍ دپو أمِس منٛز چھُنہٕ خطاب کرنُک صفتٕے۔ کانٛہہ چھُ چھان، أمۍ بنٲو نہٕ وُنہِ دٲر، أمۍ کٔر نہٕ وُنہِ کٲم، أسۍ دپو أمِس منٛز چھُنہٕ کٲرۍگٔری ہُنٛد صفت کینٛہہ۔ بڑِ ؤنِو۔ أسۍ چھِ ونان خدایس ییٚلہِ کانٛہہ چیٖز پٲدٕ اوس کرنے، تیٚلہِ تہِ اوس سُہ صفت تکوین، پٲدٕ کرنُک صفت اوس تٔمِس منٛز۔ کٔمِس منٛز؟ بوٗزِو وۄنۍ اشعری کیٛاہ ونان جوانو، سٮ۪ٹھاہ شوق چھُم تۄہہِ منٛز گوٚژھ علمی بہار یُن۔ وٕچھِو اشعری کیٛاہ ونان، تُہۍ بوٗزِو اشعری کیٛاہ ونان۔ وقال الأشعري إنها صفة حادثة۔ اشعری چھِ دپان، یہِ صفت اوس نہٕ گۄڈٕ پٮ۪ٹھَے خدایس کینٛہہ، یہِ ہسا آو پتہٕ، ییٚلہِ خداین کانٛہہ چیٖز پٲدٕ کوٚر۔ کوٗتاہ مُشکِل گوٚو۔ یِنہٕ لیٚکھ کٔڑِو، یِنہٕ وُہو کٔڑِو، یِنہٕ بدزن گٔژھِو۔ یہِ چھُ علم۔ یہِ کیٛاہ چھُ؟ اتھ چھُ تیُتھ لطف یِوان اتھ اختلافس۔ اگر بہٕ وُنہِ کھولہٕ نا، یہِ کھولہٕ نا، رۄب سُنٛد قسم چھُ ہٮ۪وان، اگر اکھ نیٖرِو نٮ۪بر، تیُتھ چھُ اتھ لطف۔ علمی نا علمی۔ ہُم ییٚلہِ لاجِک چھِ ونان، پتہٕ ییٚلہِ یورٕ یِم چھِ لاجِک ونان، یِم چھِ ہُتھ لاجِکس ونان یورٕ یہِ، یِم چھِ ہُتھ لاجِکس ونان ہورٕ ہُہ۔ اتھ چھُ سُہ لطف یِوان۔ مگر تُہۍ وٕچھِو، اتھ حدس تام چھُ اختلاف۔ ماتریدی ونان صفت چھِ ازلی، صفت تکوین۔ اشاعرہ ونان یہِ چھِ صفت حادث۔ مگر عالمٕکۍ علماء وار بوٗزِو۔ امام بخاری، مسلم، ترمذی، ابن ماجہ، نسائی، ابو داؤد سجستانی، امام بدرالدین عینی، حافظ ابن حجر عسقلانی، حافظ جلال الدین سیوطی، امام عبدالوہاب شعرانی، قاضی عیاض مالکی، امام نووی، تۄہہِ چھا توجہ کِنہٕ نہ؟ امام قسطلانی، امام زرقانی، امام سہیلی، اللہ، تۄہہِ چھا توجہ کِنہٕ نہ؟ یِم تمام علماء، شاہ ولی اللہ محدث دہلوی، شاہ عبدالرحیم محدث دہلوی، شاہ عبدالعزیز محدث دہلوی، فضل حق خیر آبادی، فضل امام خیر آبادی، علماء بدایون، شیخ عبدالحق محدث دہلوی، خواجہ اجمیر، خواجہ داتا گنج بخش لاہوری، حضرت داتا فرید الدین گنج شکر، حضرت محبوب الہی نظام الدین اولیاء، حضرت فرید الدین عطار، یِم تمام اہل اللہ اولیاء، حتیٰ کہ جناب غوث پاک، باجی بس، تمام اولیاء، یِم چھِ دپان یوٗت اختلاف آسنہٕ باوجود ماتریدی تہِ اہل سنہ، اشاعرہ تہِ اہل سنہ۔ یہِ کتیُک چھُ؟ چھُ سرینگرُک چھُنہ یہِ؟ أمۍ چھُنہٕ زانٛہہ کُنہِ مجلسہِ منٛز نعرٕ دیُتمُت۔ واریاہ لٹہِ چھُنہ مےٚ وُچھمُت، واریاہ لٹہِ۔ أمِس تہِ گوٚو آز دِلس۔ تُہۍ چھِوا ییٚتہِ؟ لۄکُٹ جوان، یہِ چھُ پیج تہِ چلاوان شاید۔ سُے چھُنہ یہِ؟ آ، واریاہ شوق چھُ أمِس، واریاہ شوق۔ واریاہ، واریاہ شوق۔ اللہ تعالیٰ دِنس ترقی۔ أمِس تہِ آو سمجھ، ہے، تُہۍ وٕچھِو کوتاہ اختلاف چھُ۔ تیٚلہِ تہِ ہُم تہِ سُنی۔ مےٚ ؤنیومو راتھ، فیصلہ آپ کے ہاتھ میں ہے، دل یا شکم۔ ڈاکٹر اقبال ونان، فیصلہ آپ کے، دل یا۔ یہِ بوٗزوا تۄہہِ؟ بوٗزِو وۄنۍ آز بیٚیہِ اَکہِ لَٹہِ بیٛاکھ چیٖز، ڈاکٹر قٲضی نثار۔ آز بوٗزِو بیٛاکھ چیٖز، ڈاکٹر قٲضی نثار صٲب۔ اگر تُہۍ دیوبندی حضراتن متعلق کتھ کٔرِو، فتویٰ باز وننو، ہے، گُستاخن ہٕنٛز چھا کتھ کران؟ مرتدن ہٕنٛز چھا کتھ کران؟ ونان چھو؟ بہٕ ما غلط ونان؟ ڈاکٹر قاضی نثار چھا اوسمُت تیٚلہِ ان پڑھ؟ مےٚ ؤنِو گۄڈٕ، ییٚلہِ یتھ برصغیرس منٛز کران کتھ دیٖن کہِ خدمتٕچ، کٔمۍ کٔمۍ ادارن کٔر خدمت؟ لیکھان دپان علی گڑھ مسلم یونیورسٹی، الجامعۃ الاشرفیہ مبارک پور، ندوۃ العلماء لکھنؤ، منظر اسلام بریلی۔ کٲنٛسہِ دارالعلومس نہٕ الگ الگ تعریف کٔرمٕتۍ، لاسٹ لیوٚکھمُت سارنٕے اِکوَٹے، اَمہِ پتہٕ لیکھان اور دارالعلوم دیوبند۔ دارالعلوم جیسی عظیم الشان درسگاہیں۔ ڈاکٹر صٲب ونان گُستاخن ہٕنٛدِس مدرسس عظیم الشان درسگاہیں۔ ہے مولوی صٲب، کوٚت گوٚکھ؟ راتہٕ پٮ۪ٹھ آز صٲب ژےٚ ژھانڈان۔ ڈاکٹر قاضی نثارن راتھ ووٚنمے، تٔمۍ ووٚن علامہ انور شاہ کشمیریس اولو العزم ہستی۔ اولو العزم۔ از ووٚننُے دارالعلوم دیوبندس عظیم الشان درسگاہ۔ عظیم الشان۔ ؤنِو، یُس گُستاخ آسہِ، تٔمِس آسیا خۄداے سٕنٛز رضا؟ آسہِ سا؟ گُستاخس آسیا خۄداے سٕنٛز رضا؟ ما آسہِ۔ مرتدس کیٛاہ خۄداے سٕنٛز رضا؟ وٕچھ کیٛاہ لیکھان ڈاکٹر صٲب، دپان، اسی للہیت کے زندہ کارنامے ہیں۔ ڈاکٹر قاضی نثار لیکھان، دارالعلوم دیوبندس عظیم الشان درسگاہ، سۭتۍ چھُس لیکھان، یہِ چھُ للہیتُک زندٕ کارنامہٕ۔ مجھے فتویٰ چاہے قاضی نثار پر، ورنہ یاد رکھو، آسمان زمین پر آ سکتا ہے، آسمان۔ ڈاکٹر قاضی نثار کے جوتے کو فتویٰ نہیں دے سکتے ہو۔ مر جاؤ گے، فتویٰ نہیں دے سکتے ہو۔ جب نہیں دے سکتے ہو تو سنو، قادری کے ساتھ پھر تنازع کیا ہے؟ قادری کے ساتھ اتنا تنازع ہے، شکم کا معاملہ ہے۔ اور کیا ہے؟ تۄہہِ کھٔژ وۄنۍ نِندٕر؟ تۄہہِ آوا سمجھ؟ اختلاف کوتاہ؟ ہُم تہِ سُنی۔ ڈاکٹر قاضی نثار اوس نا شیئاً للہ پران، سُہ اوس نا آستان گژھان، کتھ کرو، سُہ اوس نا ختم پران۔ تیٚلہِ دپ تٔمِس ٲس نظر وسیع، سُہ اوس نہٕ دہشت گرد، سُہ اوس نہٕ تنگ نظر، سُہ اوس نہٕ ٹیررزم، سُہ اوس نہٕ ریڈیکلسٹ، سُہ اوس نہٕ ٹیررسٹ۔ بہٕ چھُس پوٗرٕ ٲرۍ گامس ونان، بہٕ چھُس واضح ونان، ییٚتہِ چھِ دیوبند تھاٹٕکۍ کینٛہہ، زٕ ترٛےٚ درٛاے، کینٛہہ چھِ موٗجوٗد، کینٛہہ بٲے میٲنۍ۔ بہٕ چھُس واضح ونان یِمن، بہٕ چھُسو پران یا شیخ سید عبدالقادر شیئاً۔ تُہۍ چھِو نہٕ پران، نالس ترٛاوہو نہٕ بہٕ تھپھ، مگر ییٚلہِ تُہۍ اعتراض کٔرِو، تیٚلہِ کٔرِو مٲدانس منٛز اویس قادریس۔ لڑٲے چھنہٕ، عوام روٗزِو اکھ۔ ڈاکٹر قاضی نثارن چھِ مےٚ وۄنۍ واریاہ چیٖز بیان کرٕنۍ تۄہہِ انشاءاللہ۔ سٲنۍ فکر۔ کیٛاہ؟ اشرف صٲب اندرابی صٲبٕنۍ فکر۔ سٲنۍ فکر۔ قاسم صٲب بخاری صٲبٕنۍ فکر۔ سٲنۍ فکر مرحوم انجینئر نذیر احمد پاپوری صٲبٕنۍ فکر۔ سٲنۍ فکر ڈاکٹر طاہر قادری صٲبٕنۍ فکر۔ سٲنۍ فکر۔ سٲنۍ فکر، اولیاء کشمیرن ہٕنٛز فکر۔ اور یاد تھٲیِو، أسۍ کرو پرٛٮ۪تھ کٲنٛسہِ سۭتۍ محبت۔ پنُن شیئا للہ ترٛاوو نہٕ۔ سمجھ چھا یِوان؟ کوٗشِش کرو اصلاحس پٮ۪ٹھ۔ کتھ پٮ۪ٹھ؟ مےٚ ؤنِو تُہۍ، اوٚڑ گنٹہٕ کرٕ بہٕ، تتھ أڑِس گنٹس چھِ 2 منٹ۔ مےٚ چھا 5-10 منٹ تُہُنٛد اجازت؟ چھُما؟ ژےٚ چھِ پتہ، ٲرۍ گام، یہِ چھا یہِ عارف، ژٕ کتہِ زانان؟ یہِ چھُ پنُن گام مےٚ۔ مطلب، پنُن حظ، پنُن گام۔ کِنہٕ نہ، ٲرۍ گامٕکۍ نَے وننٕے کینٛہہ۔ نہ، ٲرۍ گامٕکۍ نَے وننٕے کینٛہہ۔ ہاں؟ ٹھیٖک چھُ۔ مطمئن روٗزِو۔ 5-10 منٹ کرو أسۍ تہٕ۔ مےٚ ؤنِو تُہۍ، أسۍ کٔژ حصہٕ تھاوو؟ گۄڈٕنیُک حصہٕ کتھ پٮ۪ٹھ؟ ؤنِو۔ اتحاد، اتفاق، بھائی چارہ، امن، آشتی۔ دوٚیِم گوٚو اصلاحی رات کِس زبانہِ متعلق۔ وۄنۍ یی نہٕ زبانہِ متعلق بیان کرنہٕ کینٛہہ چیٖز کرٕ بہٕ بیان اتھ اتحادس متعلق۔ اجازت چھا؟ گۄڈٕنِچی ریفرنس یۄس بہٕ تُہنٛدِس خدمتس منٛز عرض کرٕ، بیٚیہِ چھُس بہٕ تۄہہِ بار بار ونان، شیخ الاسلام پروفیسر ڈاکٹر محمد طاہر القادری سُنٛد لٹریچر پٔرِو، یہِ گرٕ گرٕ واتنٲیِو۔ اور تُہۍ وٕچھِو، ہے، تُہۍ وٕچھِو، مطلب، عجیٖب۔ بہٕ چھُس دَپان، کَرٕ کَس سۭتۍ بہٕ کَتھ؟ تُہۍ چھِوا ییٚتہِ؟ کَرٕ کَس سۭتۍ بہٕ کَتھ؟ بہٕ کَس سۭتۍ کَرٕ کَتھ؟ ییٚمِس نہٕ یہِ سمجھ یی، ڈاکٹر صٲبس چھُنہٕ منہاجیت مسلک، یہِ چھِ اہل سنتٕچ اکھ تحریٖک۔ منہاجیت چھنہٕ مسلک، یہِ چھِ تحریٖک پٮ۪ٹھ دعوت اسلامی چھِ۔ تُہۍ چھِوا ییٚتہِ کہِ، یِتھ پٲٹھۍ ییٚتہِ چھُ انجمن تبلیغ، یِتھے پٲٹھۍ چھِ تحریٖک منہاج القرآن انٹرنیشنل۔ چھا کِنہٕ نہ؟ ہے، تُہۍ وٕچھِو جوانو، پتہٕ چھُنہ تۄہہِ تہِ اسُن یِوان۔ ییٚمِس نہٕ یہِ سمجھ آو، یہِ چھُنہٕ مسلک کینٛہہ، یہِ چھِ تحریٖک۔ تٔمۍ بنوو یہِ مسلک، دوٚپُن، یہِ چھُو تُہۍ مسلک ونان۔ تٔمِس سۭتۍ کیٛاہ علمٕچ کتھ کرو؟ تُہۍ چھِوا ییٚتہِ؟ بسم اللہ الرحمن الرحیم۔ بہٕ ہٮ۪مہٕ نہٕ تۄہہِ جواب کینٛہہ۔ بہٕ ہٮ۪مہٕ دۄیہِ ترٛیٚیہِ لٹہِ منٛزٕ منٛزٕ جواب یِمن 10 منٹن منٛز۔ سورہ بنی اسرائیل، ولقد کرمنا بنی آدم۔ رب العزت فرماوان، اسہِ دیُت عزت، اسہِ دیُت اکرام تمام آدم سٕنٛدٮ۪ن اولادن۔ وَن، اتہِ چھا بریلوی الگ، دیوبند الگ؟ اتہِ چھا اہل حدیث الگ، جماعت الگ؟ اتہِ کیٛاہ؟ سٲری ؤنِو۔ بنی۔ عزت کٔمۍ دیُتُس؟ تمے تہِ چھُ عبداللہ بن عمر فرماوان، نبی پاک گٔے کعبس نِش کھڑا، ابن ماجہُک حدیث۔ فرمانس، اے کعبۃ اللہ، مفہوم چھُس عرض کران، چانہِ کھۄتہٕ زیادٕ چھُ عزت با ایمانس۔ چانہِ کھۄتہٕ زیادٕ چھُ عزت با ایمانس، چانہِ کھۄتہٕ زیادٕ عزت کعبس۔ فرمو حضور علیہ الصلوۃ والسلام۔ تہٕ ممبرس پٮ۪ٹھ کانٛہہ بے عزت کرُن؟ تقریرس منٛز، تحریرس منٛز، خطابس منٛز، بیانس منٛز، یہ کہاں کا اسلام ہے؟ یہ کہاں کا قرآن ہے؟ قرآن یہ ہے، "ولقد کرمنا بنی آدم"، ہم نے تمام انسانوں کو عزت دی ہے۔ گوٚو، اسہِ کیٛاہ پزِ پانہٕ ؤنۍ کرُن؟ عزت اکھ أکِس۔ پٔکِو برونٛٹھ۔ سورہ 3، نہ، سورۃ النساء۔ یا ایھا الناس اتقوا ربکم۔ او پیپلز، ایڈریس کران رب العالمین تمام انسانیت۔ Not only for Barelvi. تمام انسانیتس فرماوان، اے رب سُنٛد تقوی کٔرِو اختیار۔ الذی خلقکم من نفس واحدہ، ییٚمۍ تُہۍ اَکہِ جانہٕ پٮ۪ٹھ کٔرِوٕ پٲدٕ۔ ییٚمۍ تُہۍ اَکہِ جانہٕ پٮ۪ٹھ کٔرِوٕ۔ تو دوستو، یہِ چھُ صوٗفی بُزرگس نِش یہِ سمجھ یِوان۔ تُہُنٛد اسمِ شریٖف؟ نہ، اسمِ شریٖف ناو۔ محمد عمر سرفراز۔ وٕچھ سا، ییٚمہِ ساتہٕ صوٗفی بُزرگ چھُ تربیت کران، سپرچولی، تۄہہِ چھا توجہ، بٲطِنس صفٲیی کران، ادٕ یی مےٚ سمجھ۔ عمر صٲب تہٕ بہٕ چھِ اکھ۔ یِتھ پٲٹھۍ نہٕ جسم چھُ اکھ، یہِ چھُ پتہٕ یِوان سمجھ، بُزرگو، ترٛووس نا بیٚیِس مسلس منٛز بہٕ تۄہہِ وۄنۍ۔ وۄنۍ بوٗزِو ریفرنس اکھ۔ امام غزالی لیکھان، کُس؟ دپان، روح چھُنہٕ الگ الگ کینٛہہ۔ روح چھُنہٕ، دپان، یہِ چھُ شاہ، کنیکشن چھُ اکُے۔ کنیکشن چھُ۔ وٕنہِ چھِ مےٚ یہِ موضوع تۄہہِ برونٛٹھ کنہِ بیان کرنہٕ، اسلامک فلاسفرز تہٕ بیٚیہِ یِم سینٹس، یِم اہل اللہ، یِمو کیٛاہ چھُ لیوٚکھمُت۔ اصل چھُنہ اَتے، چھِ اصلی معرفت چھِ اَتے۔ پتہٕ وَنے بہٕ، ژےٚ منٛز کم پانٛژھ روح چھِ؟ کٔژ؟ پتہٕ وَنے ژےٚ بہٕ، ژےٚ منٛز کِتھ پٲٹھۍ چھُ 68% آب، ژےٚ منٛز کِتھ پٲٹھۍ چھُ ٹیوٚٹھ آب تہِ، مۄدُر آب تہِ، ژوٚک آب تہِ۔ اچھا، توجہ۔ پتہٕ وَنے بہٕ، ژےٚ منٛز کِتھ پٲٹھۍ چھُ نار، ژےٚ منٛز کِتھ پٲٹھۍ چھُ میٚژ۔ پتہٕ وَنے بہٕ، ژےٚ منٛز کِتھ پٲٹھۍ چھُ نفس۔ یہِ نفس کِتھ پٲٹھۍ بَنہِ امارہ پٮ۪ٹھ ملہمہ، پتہٕ لوامہ، پتہٕ مطمئنہ، پتہٕ راضیہ، پتہٕ مرضیہ، پتہٕ کاملہ۔ یِتھے پٲٹھۍ وَنے ژےٚ بہٕ، سِر کیٛاہ چھُ، سِر سِر کیٛاہ چھُ، خفی کیٛاہ چھُ، اخفا کیٛاہ چھُ، روح حیوانی کیٛاہ چھُ، روح انسانی کیٛاہ چھُ۔ تۄہہِ کھٔژ وۄنۍ نِندٕر شاید۔ یِمن چیٖزن پٮ۪ٹھ چھُ بیانات کران انشاءاللہ۔ ادٕ یی پتہٕ تمہِ ساتہٕ مےٚ سمجھ، عمر تو نام ہے، عمر تو، اویس تو نام ہے، بات تو ایک ہی ہے۔ بات تو، وٕچھ سا، من نفس واحدہ، کٔژو زُوو پٮ۪ٹھ۔ گوٚو سُہ، اَسہِ کٔژ مٲلۍ، اَسہِ کٔژ ماجہِ؟ کتھ کٔرِو۔ حضرت آدم، حضرت حوا۔ بہٕ تہِ بوٗزِو قرآن۔ ییٚلہِ مول اکھ، موج اکھ، بٹ کیٛازِ؟ ڈار کیٛازِ؟ تُہُنٛد بٹ، محمد اسلم بٹ، جاوید صٲب بٹ، پیٖر منظور۔ تُہۍ چھِوا ییٚتہِ؟ سامی بیگ، عارف میر، اطہر محی الدین خان صٲب۔ تُہۍ چھِوا ییٚتہِ؟ یہِ پتہٕ سمجھ ییٚمہِ آیتہٕ سۭتۍ۔ یا ایھا الناس، اے لُکو، انا خلقناکم من ذکر و انثی، مےٚ کٔرمو تُہۍ أکِس مردس تہٕ أکِس خاتوٗنہِ نِش پٲدٕ۔ خدایا، الگ الگ تیٚلہِ کیٛازِ؟ وجعلناکم شعوبا و قبائل لتعارفوا، بیگ، بٹ، وٲنۍ، میٖر، ڈار وغیرہ وغیرہ، یِم بنٲیمو مےٚ امہِ موٗجوٗب تۄہہِ ییٖوٕ پچھان اکھ أکِس، نتہٕ چھِو تُہۍ اکُے۔ اچھا خدایا، عزت کٔمِس دِمو أسۍ زیادٕ؟ کٔمِس دِمو تمہِ کھۄتہٕ زیادٕ؟ کٔمِس دِمو تمہِ کھۄتہٕ زیادٕ؟ فرق چھنا؟ خدا دپان، ان اکرمکم عند اللہ اتقاکم۔ دپان بریلوی دیوبندی اہل حدیث جماعت، مہٕ ؤنِو، دٔپِو، ییٚمِس یُتھ رُت کردار آسہِ، تٔمِس چھُ تیوٗت عزت۔ ییٚمِس منٛز یوٗتاہ تقویٰ آسہِ، یُس یوٗتاہ پرہیزگار آسہِ، با حیا آسہِ، با شرم آسہِ، سوٗدٕ نِش دوٗر، رِشوت نِش دوٗر، مٲلِس ماجہِ ہٕنٛز خدمت، بیٚنٮ۪ن باین قدر، ہمساین ہٕنٛدۍ حقوٗق ادا، بیٚنہِ سٕنٛز بیٚنہِ پنٕنۍ بیٚنہِ وٮ۪نٛدٕنۍ، بیٛاکھ کوٗر پنٕنۍ کوٗر وٮ۪نٛدٕنۍ، ہمسایس نیک سلوٗک، رشتہٕ دارس سۭتۍ نیک سلوٗک، جوانس قدر، لۄکٹِس شفقت، زِٹھِس قدر۔ کتھ چھا سمجھ یِوان؟ تۄہہِ چھوا پتہ؟ اگر مےٚ ؤنۍ تو پاسہِ خۄدا اکھ، مےٚ دِ، تُہۍ چھِو پٔرمٕتۍ لیکھمٕتۍ، ڈاکٹر صٲب، جاوید صٲب، تُہۍ چھِو ممبرن کھسان، جایہِ جایہِ چھِو واتان۔ گن صٲب، تُہۍ أرۍ گامٕکۍ چھِو، مےٚ چھِ پتہ، أرۍ گام چھُنہٕ بیک وٲرڈ کینٛہہ۔ میں جانتا ہوں، بہٕ زن چھُس دوٗرٕے۔ أرۍ گام چھُ فاروٲرڈ گام۔ اَکی لحاظ نہٕ، پرٛٮ۪تھ لحاظ۔ اَکٕے ڈِفکلٹی چھِ، اکھ چھُ بنان۔ امہِ بغٲر چھا بیٚیہِ کیٛاہ تاوان؟ یِژٕے ڈِفکلٹی چھِ۔ بوٗزِو، اگر یہِ فرق آسہِ ہا نا تھاوٕنۍ نبیَس صلی اللہ علیہ وسلم، حجۃ الوداع چھُ۔ حجۃ، ییٚتہِ چھُوا سمجھان چھُوا؟ 1,50,000 صحابہ چھِ تقریباً۔ یہودی چھِ دوٗر دوٗر، عیٖسٲے چھِ دوٗر دوٗر۔ پر سا مسند احمد، پر سا حلیۃ الاولیاء ابو نعیم، پر سا الترغیب والترہیب امام منذری، ہیثمی مجمع الزوائد، پر سا عسقلانی فتح الباری، پر سا علاؤالدین علی کنز العمال، پر سا سیوطی سُنٛد الدر المنثور، پر سا شوکانی سُنٛد نیل الاوطار۔ تمامن منٛز چھُ یہِ حدیث۔ حجۃ الوداع چھُ۔ حضورو چھُ دینُک پیغام کوٚرمُت کمپلیٹ۔ الیوم اکملت لکم دینکم واتممت علیکم نعمتی ورضیت لکم الاسلام دینا۔ تلہ بہٕ پرٕ ہا قٲضی نثارٕنۍ پٲٹھۍ، کُس کُس پرِ مےٚ سۭتۍ؟ بڑِ ون الیوم۔ برابر ونے بہٕ قٲضی صٲبٕنۍ پٲٹھۍ۔ الیوم۔ نہ، یِتھ پٲٹھۍ نہٕ سٲری ؤنِو۔ الیوم، أزیُک دۄہ، اکملت، مےٚ کوٚر مکمل، لکم، تُہنٛدِ خٲطرٕ، دینکم، تُہُنٛد دیٖن، ورضیت، بیٚیہِ کوٚرُم پسنٛد، لکم الاسلام دینا۔ جزاک اللہ۔ بیٚیہِ کوٚرُم پسنٛد۔ بڈگام کیو رلُن چھُو نا مےٚ سۭتۍ تۄہہِ کینٛہہ؟ بیٚیہِ کوٚرُم پسنٛد تُہنٛدِ باپتھ تُہُنٛد دیٖن، دیٖنِ اسلام۔ وٕچھ پتہٕ کیٛاہ چھُ قٲضی صٲب وَنان۔ دپان بڑِ ون، اکھ گوٚو مکمل، اکھ گوٚو، بیٛاکھ گوٚو تمام، بیٛاکھ گوٚو دیٖن کوٚرمَے مکمل، نعمتہٕ کَرِمَے تمام۔ قٲضی صٲبس مغفرت۔ قٲضی صٲبس مغفرت۔ قٲضی صٲبٕنۍ کینٛہہ خطوط، خط حض خط، چِٹھِ، تِم تہِ چھِ موٗجوٗد، وِزِ وِزِ ہاوو تِم تہِ انشاءاللہ۔ وِزِ وِزِ ہاوو تِم تہِ انشاءاللہ۔ تُہۍ چھِوا ییٚتہِ؟ دیٖن گوٚو مُکمل، ون مرحبا، دیٖن گوٚو۔ حجۃ الوداع۔ ریفرنس دِژ مےٚ، نبی صٲب کیٛاہ چھُ فرماوان؟ یا ایھا الناس۔ یہِ چھُ جایدہ، دیٖن گوٚو مُکمل۔ حضوٗر چھُنہٕ فرماوان یا ایھا الذین آمنوا۔ یا میانیو صحابو، یا ایھا الناس۔ اے لُکو، کیٛاہ سنا؟ الا، خبردار، ان ربکم واحد، تمہارا رب ایک ہے۔ وان آباءکم واحد، تمہارا باپ، تمہاری ماں۔ یہِ چھِ حجۃ الوداع، یہِ چھِ حجۃ الوداع۔ کیٛاہ فرماوان ٹوٹھ نبی؟ الا۔ یہِ چھُ، یتھ تُہۍ ونان چھِو last sermon of our holy prophet Muhammad صلی اللہ علیہ وسلم۔ چھُنہ لیکھِتھ آسان؟ یُس تُہۍ سُہ چارٹ چھُنہ وٕچھان، تیُتُے چھُنہٕ خطبہ حجۃ الوداع۔ تیُتُے چھُنہٕ، نہ۔ تیُتُے چھُنہٕ۔ یہِ چھُ مےٚ تقریباً 52 پیجن پٮ۪ٹھ۔ أکسٕے جایہِ چھُنہٕ حضوٗر کلام۔ تہٕ فرموو کیٛاہ؟ فرموو نا، خبردار، لا فضل لعربی علی عجمی۔ فرمووُن، کانٛہہ فضیلت چھَنہٕ عربہٕ کِس عجمیَس پٮ۪ٹھ۔ کانٛہہ فضیلت چھَنہٕ عربہٕ کِس عجمیَس پٮ۪ٹھ۔ ولا لعجمی علی عربی۔ کانٛہہ فضیلت چھَنہٕ عجمیَس کتہِ کِس پٮ۪ٹھ؟ عربہٕ کِس پٮ۪ٹھ۔ ولا لأحمر علی اسود۔ کٲنٛسہِ سُرخ رویس چھَنہٕ کٲنٛسہِ سیاہ رویس پٮ۪ٹھ فضیلت کینٛہہ۔ ولا لأسود علی احمر۔ چھنہٕ کٲنٛسہِ سیاہس سُرخ رویہِ وٲلِس پٮ۪ٹھ فضیلت کینٛہہ۔ ٹاٹھۍ نبی، تیٚلہِ چھا سٲری برابر؟ ہاں، باب صٲب چھُ اکھ، والدہ چھُ اکھ۔ تپٲرۍ چھُ برابر، رۄب چھُ اکھ، تپٲرۍ چھُ برابر۔ وۄنۍ اگر تُہۍ اکھ أکِس برونٛٹھ چھِو یژھان گژھُن، تیٚلہِ کیٛاہ ٹاٹھۍ نبی فرماوان؟ الا بالتقوی۔ بس کردار۔ حیا، شرم، پزر، سزر، فرما برداری، مٲلِس ماجہِ خدمت۔ شراب نِش دوٗر، یِمو نشہٕ چیٖزو نِش دوٗر، بیٛاکھ بے قدر کرنہٕ نِش دوٗر، سوٗدٕ نِش دوٗر۔ یہِ کٔمۍ کوٚر فٲصلہٕ؟ تُہۍ چھِوا ییٚتہِ کِنہٕ نہ؟ ہے، زُوا وندو، زُوا وندو، زُوا وندو، زُوا وندو۔ أسۍ کم گٔے فتوا دِوان وٲلۍ؟ پر صحیح مسلم تہٕ بیٚیہِ پر صحیح بخاری، پر معاذ بن جبل۔ فرماوان فرمو رسول رحمتو، فرمونم، اے معاذ، اتدری ما حق اللہ علی العباد؟ ژےٚ چھُیا پتہ بندن کیٛاہ حق چھُ خدایہِ سُنٛد؟ قال اللہ ورسولہ اعلم۔ معاذ بن جبلن کوٚر عرض، ٹاٹھہِ نبی، اکھ زانہِ سُہ، بیٚیہِ زٲنِو تُہۍ۔ قال ان یعبد اللہ ولا یشرک بہ شیئا۔ فرمونس، خدایہِ سُنٛد حق چھُ بندن پٮ۪ٹھ یُتُے، شرک نہٕ کرنُے۔ ییٚمۍ مُسلمانن پوٚر اشہد ان لا الہ، سُہ کرِ شرک؟ کتھ کرو؟ اگر کٲنٛسہِ سُہ موٚمُت زِندٕ کرن وول تہِ مانہِ خدایہِ سٕنٛدِ یژھنہٕ سۭتۍ، توتہِ دپہِ یہِ چھُ سبب، یہِ چھُ وسیلہٕ، یہِ چھُ ذٔریعہٕ۔ یِتھ پٲٹھۍ دیوبندی عالم علامہ انور شاہ کاشمیری رحمۃ اللہ تعالیٰ علیہ، یِتھ پٲٹھۍ تِمو لیوٚکھ فیض الباریس منٛز، فرمون، ییٚلہِ صوٗفۍ فنا فی اللہ کِس مقامس پٮ۪ٹھ چھُ واتان، فرمون، لم یبق من المتقرب بالنوافل الا جسدہ و شبہہ۔ فرمون، أمِس چھُنہٕ روزان پنُن کِہیٖنۍ سوائے شکل تہٕ جسمٕے یوت۔ دوٚپُس، ہے علامہ انور شاہ کشمیری، اَسہِ بوٗز نہٕ دیوبندی حضراتن نِش کتھ زٕہٕنۍ، وۄنۍ کٔرِو وضاحت، پتہٕ کیٛاہ أمِس کیٛاہ روزان تیٚلہِ؟ دوٚپُن، فصار المتصرف فیہ حضرت الالہیہ فحسبہ۔ اب جو یہ صوفی بزرگ بولتا ہے، زبان اس کی ہے، بولتا اللہ ہے۔ ہاتھ یہ اٹھاتا ہے، طاقت اللہ کی ہے۔ پاؤں یہ اٹھاتا ہے، قوت اللہ کی ہے۔ دل اس کا ہے، الہام اللہ کا ہے۔ زبان اس کی ہے، کلام اللہ کا ہے۔ آنکھیں اس کی ہے، دیکھنا اللہ کا ہے۔ کان اس کے ہے، سننا اللہ کا ہے۔ ارے سنو، ہاتھ اس کا ہے، عطا اللہ کی ہے، بس اللہ ہے، اللہ ہے، اللہ ہے۔ سٲری دِیِو، سٲری دِیِو۔ یا علی، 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 یا علی۔ پرٛٮ۪تھ کانٛہہ سنگ تھٲیِو برابر۔ أدۍ لوٚگ نعرٕ کیٛاہ؟ صوفی مشرب، عشق و محبت اعلیٰ حضرت۔ پنج نالے، پنجتن یک نالے، کیٛاہ لوٚگ نعرٕ؟ نگر، نگر۔ تیٚلہِ چھُ وَننٕے۔ نگر، نگر۔ نگر، نگر۔ نگر، نگر۔ کیٛازِ سٲنۍ وَتھ چھِ سٮ۪ٹھاہ وسیع وَتھ۔ أسۍ چھِنہٕ دہشت گرد، أسۍ چھِنہٕ سیکٹرزمس سۭتۍ، أسۍ چھِنہٕ مسلکی منافرتس سۭتۍ۔ أسۍ کَتھ سۭتۍ چھِ؟ میٲنۍ علمدارن دوٚپ، دوٚپُن، سٲری کیٛاہ کر، کیٛاہ کر یِمن پانٛژن دہن کہن، یِم یتھ لیٚجہِ وۄکھشن کٔرِتھ گٔے۔ سٲری سمو أکسٕے رزِ لمحہ، ادٕ ما رہہِ کہن راہ۔ واعتصموا بحبل الله جميعا ولا تفرقوا۔ سمجھ آوا؟ یہِ چھُ سیکٹرزم کرُن ختم۔ نفرت چھِ کرٕنۍ دفن۔ نفرت کیٛاہ چھِ کرٕنۍ؟ ہیو کس، ڈاکٹر صٲب، کس ؤنِو تُہۍ الگ، کُس کڑُن الگ؟ یہِ چھِ سپرچوَل پرسنلٹیز نِش یہِ سمجھ یِوان۔ توٚتام چھُنہٕ یہِ سمجھ یِوان۔ یہِ چھُ تٔتی یِوان سمجھ۔ تُہۍ وٕچھِو، تُہۍ ژھٕنِو گُستٲخی معاف حض، یہِ چھُ حدیث حض۔ یہِ چھُ اکھ روایت، مشکاتس منٛز تہِ چھُ، امام بیہقی تہِ چھُ روایت کران۔ یِہوٚے حدیث چھُ ابو یعلیٰ ہن حض مسندس منٛز اوٚنمُت، امام بزارن تہِ مسند اوٚنمُت۔ اب دیکھیے، بہٕ چھُس تۄہہِ ریفرنس دِوان، تُہۍ بوٗزِو۔ انس بن مالک چھُ روایت کران، حضرت عبداللہ چھُ روایت کران، دۄشوے چھِ ونان، فرموو جناب رسول اللہ۔ کیٛاہ فرمووُکھ؟ الخلق۔ اتہِ روٗدۍ نہٕ وۄنۍ بریلوی، دیوبندی، جمٲعتی، اہل حدیث، سِکھ، عیسٲے، یہوٗدی یوت کینٛہہ۔ تا ٲدۍ اوسُس حدیث پران۔ نبی صٲبو وُچھ اوٗنٹ، تٔمِس وُچھُکھ پُشت یٔڈ سۭتۍ لوٚگمُت، یعنی کمزور گوٚمُت۔ وُچھ نبیو کیٛاہ فرمووُکھ؟ فرمووُکھ، یِمن اوٗنٹن ٲسۍ تو رٕتۍ پٲٹھۍ دِوان کھٮ۪ن چٮ۪ن۔ سۭتۍ کیٛاہ فرمووُکھ؟ توٚتام نہٕ ٲسۍزیوکھ نہٕ یِم ذبح کران، یوٚتام نہٕ یِم طاقتس منٛز آسن۔ تو اوٗنٹُک حق کوٚر میٲنۍ نبی صٲبن بیان۔ انسان یا بے قدر کرنہٕ۔ کیٛاہ رووُ تۄہہِ؟ کُس سبق چھُو تُہۍ قومس ونان؟ کُس علم چھُو پران؟ تۄہہِ چھُو نا یہِ پتہٕے، حضرت انس بن مالک چھُنا، تٔمِس اوس بوے۔ کُس؟ تٔمۍ اوس روٚچھمُت بُلبُل۔ بُلبُل اوس تٔمۍ روٚچھمُت۔ سُہ موٗد تٔمِس بُلبُل۔ نبی صٲب گوٚو تٔمِس تعزیتس۔ أسۍ چھِنا عام گژھان تعزیتس میتہِ وِزِ۔ اگر کٲنٛسہِ گاو مَرِ، نۄقصان گژھِ نا، تٔمِس گژھِ تسلا دیُن۔ تۄہہِ چھا سمجھ یِوان؟ انا للہ و انا الیہ راجعون چھِ أسۍ پران اَمی وِزِ یوت۔ نبی صٲبس لوٚگ اَکہِ دۄہ کوٚنٛڈ۔ تہٕ وَنٛزٕ مہ یی چشمہٕ ٹاٹھہِ نبی۔ تۄہہِ لوٚگوا کوٚنٛڈ، لوٚگوا تۄہہِ؟ ہاں، کوٚنٛڈ لوٚگ تِمن۔ ییٖتِس کالس دگ ٲس، تیٖتِس کالس پران انا للہ و انا الیہ راجعون، انا للہ و انا الیہ راجعون، انا للہ و انا الیہ راجعون۔ تۄہہِ چھا سمجھ یِوان؟ چپنہِ ژھیٚنۍ نا لٔنٛڈ؟ انا للہ و انا الیہ راجعون۔ پیالہٕ پھُٹ نا؟ انا للہ و انا الیہ۔ اَکہِ دۄہ گوٚو ژونٛگ بُجو حجرٕ مبارکس منٛز، حضوٗرو پوٚر انا للہ و انا الیہ راجعون۔ توجہ کوکُن؟ ییٚلہِ حضوٗر تعزیتس گٔے، فرمونس، وٕچھِو کیٛاہ فرمونس۔ یا ابا عمیر، ما فعل النغیر؟ فرمونس، اے ابا عمیر، نغیر یعنی بلبلس کیٛاہ گوٚو؟ بلبلس؟ میون امام اعظم صٲب فرماوان، امہِ اکہِ جملہٕ منٛز درٛاے 118 فقہی مسلہٕ۔ اورِ گام کیٛاہ نِندرِ منٛز ما چھُکھ؟ امہِ جملہٕ منٛز نبی صٲبن فرمو، یا ابا عمیر ما فعل النغیر۔ امام صٲبن، میٲنۍ امام ابو حنیفن کٔڑۍ امہِ جملہٕ منٛز 118 مسلہٕ۔ گۄڈٕنیُک مسلہٕ چھُ بُلبُل رچھُن چھُ جٲیز۔ گۄڈٕنیُک مسلہٕ گوٚو یِہوٚے۔ تۄہہِ چھا توجہ؟ دوٚیِم مسلہٕ گوٚو شُر یُس آسہِ کُس، تٔمِس تہِ ہٮ۪کو کُنیت تھٲیِتھ۔ یہِ اوس نہ وُنہِ شُرُے، أمِس اوس کُنیت ابا عمیر، عمیر کے باپ۔ نتہٕ ما اوس یہِ مولٕے وُنہِ۔ ہے، تُہۍ چھِوا ییٚتہِ؟ کٔژ مسلہٕ گٔے؟ ترٛیٚیِم مسلہٕ۔ انسان مرنہٕ بغٲر ییٚلہِ تہِ کانٛہہ نۄقصان گژھِ، تعزیتس چھُ گژھُن سنت۔ ہے، سمجھ آوا کِنہٕ نہ؟ مےٚ باسان تۄہہِ کھٔژوٕ نِندٕر۔ یتھ حدیث منٛز چھُ پتہ کیٛاہ چھُ نبی پاک فرماوان؟ اہل حدیث، دیوبندی، بریلوی، جماعتی، سکھ، عیسائی، یہودی، ڈُگرٕ، بگہٕ، فرماوان الخلق، سٲرٕے مخلوق۔ چھُنہٕ حض؟ الخلق، سٲرٕے مخلوق۔ کیٛاہ؟ عیال اللہ، خۄداے سُنٛد عیال۔ کھٮ۪تہٕ کتھ۔ خۄداے سُنٛد۔ کُس کڑِ نٮ۪بر اہل حدیثس امہِ عیال منٛز؟ کُس کڑِ دیوبندِس نٮ۪بر؟ کُس کڑِ جمٲعتِس نٮ۪بر؟ کُس کڑِ خۄش اعتقٲدِس نٮ۪بر؟ ہے، بڑٕ ونو۔ ہے، کٔمۍ سُنٛد طاقت؟ یہِ کٔمۍ سُنٛد عیال؟ فأحب الخلق إلى الله۔ نبی صٲب فرمان، بوٗزۍ تو وۄنۍ، امہِ تمام مخلوق منٛز چھُ ساروی کھۄتہٕ زیادٕ محبت خۄدایس تس سۭتۍ، کس سۭتۍ؟ من احسن الی عیالہ، یُس أمۍ سٕنٛدِس عیالس سۭتۍ رٕتۍ پٲٹھۍ پکہِ۔ بیٚیِس حدیث منٛز چھُ پتہ کیٛاہ چھُ؟ انفعهم لعياله۔ ساروی کھۄتہٕ پسند چھُ خدایس سُہ مخلوق منٛز یُس تٔمۍ سٕنٛدِس عیالس نفع واتنایہِ۔ کیٛاہ واتنایہِ؟ اتہِ روٗدا وۄنۍ نٮ۪بر کانٛہہ؟ کُس ہیٚکہِ ؤنِتھ؟ معاذ بن جبلس فرموو حضوٗرو، فرمونس، "وَن سا خداے سُنٛد حق کیٛاہ چھُ بنٛدن پٮ۪ٹھ؟" دوٚپُن، "تُہۍ زٲنِو، بیٚیہِ زانہِ خداے۔" فرمونس، "خداے سُنٛد حق چھُ بنٛدن پٮ۪ٹھ یی، تِم کرن نہٕ شرک۔ ییٚمۍ کلمہٕ پوٚر، سُہ کریو شرک؟" بہٕ تہِ بوٗزِو، حضوٗرو فرموس، "وَن سا وۄنۍ بنٛدن ہُنٛد حق کیٛاہ چھُ خدایس پٮ۪ٹھ؟" معاذ بن جبلن دوٚپ، دوٚپُن، "ٹاٹھہِ نبی، اکھ زانہِ خدا، بیٚیہِ زٲنِو تُہۍ۔" فرموس، "قال ألا يعذبهم"، ییٚمۍ کلمہٕ پوٚر شرکہٕ نِش بچو، خدایس چھُ حق، سُہ کرِ نہٕ تٔمِس عذاب عذاب۔ معاملہٕ ختم۔ معاملہٕ ختم۔ تۄہہِ چھا توجہ کِنہٕ نہ؟ آز آ مےٚ ہیوٚت ٲدۍ وَدُن۔ ٲدۍ ہیوٚت مےٚ وَدُن۔ بہٕ چھُس کُنہِ ساتہٕ تنہا کِتاب پران پران، نہ کُنہِ ساتہٕ، کُنہِ ساتہٕ نا، بہٕ چھُس سیاہ وٲنِج چھےٚ مےٚ، سٮ۪ٹھاہ سیاہ وٲنِج۔ ٲدۍ آو أچھ پھُرا۔ کَتھ پٮ۪ٹھ؟ ہاں؟ یہِ بوٗزِو، یہِ چھُ زمخشری تفسیٖر کشافس منٛز۔ تفسیٖر کشاف چھُ 1200 ؤری برونٛٹھ تفسیٖر۔ اتھ چھِ ونان ام التفاسیر۔ کیٛاہ؟ بوٗزوا، بوٗزوا، بوٗزوا؟ خاتوٗنہِ اکہِ سوٗز نبی صٲبس نِش نیٚچوٗ، دوٚپنس، نبی صٲبس دپ، اسہِ چھُ حاجت، کینٛہہ دِیِو۔ یہِ کتہِ چھِ صحابی سٕنٛز خاندارنۍ؟ یہِ کتہِ چھِ کعبس طواف کران؟ أمۍ کتہِ چھُ قرآن پوٚرمُت؟ أمۍ کتہِ چھُ اسلام کوٚرمُت قبوٗل؟ خاتوٗن اکہِ سوٗز نیٚچوٗ نبی صٲبس، دپ، مدتھا کٔرِو۔ نبی صٲبن فرمونس واپس صلی اللہ علیہ وسلم، گوٚبرا، وٕنکیٚس نہ مےٚ نِش کِہیٖنۍ۔ وٕنکیٚس چھُنہٕ مےٚ نِش، کیٛازِ کہِ حدیث منٛز چھُنہٕ آمُت، حضوٗرو چھُنہٕ اِنکار کوٚرمُت زٕہٕنۍ۔ لا چھُنہٕ تِہِنٛدِ زبانہِ پاک درٛامُت زٕہٕنۍ۔ لا، لا، نہ، نہ۔ تۄہہِ چھا سمجھ؟ مےٚ چھُ کِتاب الشفاہس منٛز پوٚرمُت، قاضی عیاض مالکی لیکھان، نبی صٲبس کوٚر أکۍ شخصن سوال، نبی صٲبن فرموس، یہِ کینٛژھا اوس تہِ بٲگروو، وۄنۍ چھُنہٕ موٗجوٗد، اِنکار ما کوٚرہوس تیٚلہِ تہِ کِہیٖنۍ۔ تٔمۍ دوٚپ، ٹاٹھۍ نبی، بہٕ کیٛاہ زانَے؟ مجھے چاہیے، بہٕ کوٚت گژھے؟ حضوٗرو کوٚر تبسم۔ فاروق اعظمن فرموو تٔمِس، فرموس، ہے، ژٕ چھُکھ نبی صٲبس دپان، مجھے چاہیے، یِم کتہِ اننے؟ أمۍ کوٚر ٹٲٹھِس نبی صٲبس، ٹاٹھۍ نبی، فاروق اعظمن، تُہۍ کیٛازِ چھِو تنگ گژھان؟ تُہۍ کیٛازِ یہِ غمگیٖن گژھان؟ تۄہہِ یہِ مال اوس، سُہ کوٚروٕ تۄہہِ تقسیٖم۔ وٕنکیٚس چھُنہٕ بظٲہِر کِہیٖنۍ تہٕ تُہۍ روٗزِو اطمینانس منٛز۔ حضوٗرو فرموس، عمر، مےٚ کوٚر تبسم امہِ موٗجوٗب، یہِ أمۍ ووٚن نہ مےٚ بہٕ کوٚت گژھے تۄہہِ بغٲر۔ رۄبن کوٚر مےٚ امی ساتہٕ ندا۔ فرموو نہ میانہِ محبوبہ، دیُتمُتَے چھُمَے، دِوان کیٛازِ چھَس نہٕ؟ مفہوٗم چھُس عرض کران۔ ریفرنس بوٗزِو، قاضی عیاض مالکی رحمتہ اللہ علیہ، اندلسی، از برونٛٹھ 950 ؤری، الشفاء بتعریف حقوق المصطفیٰ، یتھ ملا علی قاریَن چھُ کوٚرمُت دۄن ضخیٖم جلدن منٛز شرح، اسہِ نِش موٗجوٗد، علامہ خفاجین شٮ۪ن جلدن منٛز شرح، اسہِ نِش موٗجوٗد۔ توجہ، یُتھُے یہِ لڑکہٕ آو أمِس حضور علیہ الصلوۃ والسلام نِش، حضور فرموس، اسہِ نِش چھُنہٕ وٕنکیٚس کِہیٖنۍ، ژٕ ییٖزِ پتہٕ، بیٚیہِ ساتہٕ ییٖزِ۔ یہِ گوٚو۔ ووٚنُن ماجہِ۔ ماجہِ ووٚنُس، واپس گژھ، نبی صٲبس دپ، یۄس قمیٖض لٲگِتھ چھو، یِہوٚے دِیِو۔ سٔنِو تُہۍ وۄنۍ۔ سٔنِو تُہۍ وۄنۍ۔ سٔنِو تُہۍ وۄنۍ۔ وٕچھِو دہشت گردس تہٕ اسلامس کۭژاہ فرق چھِ۔ وٕچھِو فتوا باز تہٕ مسلکی منافرت پھہلاون وٲلِس تہٕ نبی سٕنٛدِس طریٖقس کۭژاہ فرق چھِ۔ تی حض، کتھ کٔرِو حض۔ امہِ ساتہٕ چھُ نبی صٲب فرماوان، فدخل داره ونزع قمیصه۔ فرماوان نبی صٲب ژاے پننِس حجرِ مبارکس منٛز، کٔڑٕکھ قمیٖض مبارک نٮ۪بر۔ امہِ بغٲر اوس نہٕ لاگنہٕ خٲطرٕ امہِ ساتہٕ بظٲہِر کِہیٖنۍ۔ فرماوان، وآتاه وقعد عريانا، وقعد عريانا۔ دپان نبی صٲبن ییٚلہِ قمیٖض کٔڑ نٮ۪بر، عریانٕے تھوٚو نبی صٲبن حجرِ مبارکس منٛز تشریٖف۔ یِتھ پٲٹھۍ۔ بلا تشبیہ، بلا تمثیل۔ قمیٖض کس دِژٕکھ؟ کعبس طواف کرن وٲلِس ہا؟ کٔمِس کس دِژٕکھ؟ قرآن پرن وٲلِس ہا؟ کٔمِس کس دِژٕکھ؟ سُنتس پٮ۪ٹھ عمل کرن وٲلِس ہا؟ یہِ اوس اکھ کافر اکھ خاتوٗن۔ تٔمۍ سٕے سوٗزُکھ کٔمِس؟ ژٕ چھُکھا دیوبندِس ونان مرتد؟ اور دیوبندِس، ژٕ چھُکھا اعتقٲدِس ونان مُشرِک؟ شیئا للہ پرن وٲلِس ونان مُشرِک؟ اور اہل رسالت، ژٕ چھُکھا جماعتس ونان مرتد، غیر سنی؟ اور جماعت اسلامی تھاٹس سۭتۍ وابستہٕ بایا، ژٕ چھُکھا ونان اہل حدیثس ژٕ چھُکھ گمراہ؟ تۄہہِ چھا توجہ؟ تس چھُکھ اسلام نٮ۪بر؟ کہاں کا اسلام؟ بمدِ زانو شاہ گژھِ أکِس أکِس دُکاندار سُنٛد اکھ اکھ دُکان بنٛد گژھُن انشاءاللہ۔ نِندٕر ما کھٔژوٕ؟ جوانو، اَمی چیٖزٕچ چھِ ضروٗرت۔ اَمہِ چیٖزٕچ چھِ۔ أسۍ کُس اسلام اَنو؟ کُس کَڑون أسۍ اسلام منٛز نٮ۪بر؟ وَنہو؟ ہاں؟ فاروق اعظمن چھا پتہ کیٛاہ فرمووُس فرا؟ فرمووُن، "لو ماتت شاة علی شط الفرات"، دوٚپُن، اگر دریائے فرات کِس بٔٹھِس پٮ۪ٹھ ژھاوٕج مَرِ، کیٛاہ مَرِ؟ "لظننت ان اللہ تعالیٰ سائلی عنہا یوم القیامہ"۔ یہِ چھُ ابن جوزی لیکھان سیرت عمر بن خطابس منٛز، دوٚپُن، مےٚ چھُ خوف، رۄب ما رٹہِ مےٚ پگاہ، سۄ کیٛازِ مَیہِ چٲنِس حکوٗمتس منٛز؟ ضایع کیٛازِ گٔے؟ کۄس؟ کۄس، کۄس؟ ہتا ممبرس کھسن والہِ دہشت گردا، ژےٚ پرٛژھنَے نا؟ کتھ کر، کتھ کر۔ ژےٚ پرٛژھنَے نا؟ ژےٚ کیٛازِ کوٚرُتھ جوانن ٹُکڑٕ؟ اگر جوان اوس یوٗتاہ لیٹ، وٕچھ آز کوٗتاہ لیٹ چھُ میریج گژھان۔ یہِ چھُ سورُے ختم مٲلِس ماجہِ۔ اتٮ۪ن بوٗزِو، یہِ چھُ سورُے ختم مٲلِس ماجہِ۔ کیٛازِ فاروق اعظم سٕنٛز چھِ روایت، یُس مول موج نیٚچوٗ یا کوٗر گٔے بالغ، پتہٕ کوٚرنس نہٕ نکاح وقتس پٮ۪ٹھ، اگر یِمو گۄناہ کوٚر، گۄناہ چھُ مٲلِس تہِ واتان۔ مول مہٕ بٔنِن رزاق، رزاق چھُ اللہ، یہِ کٔرِن أمِس تربیت، وقتس پٮ۪ٹھ نکاح۔ تۄہہِ چھُوا باسان اگر آن ٹایم میریج گژھِ، 60% گژھِ بے حیٲیی ختم؟ تُہۍ چھِوا ییٚتہِ؟ یِمن چیٖزن ہُنٛد چھُ ضروٗرت، چھا کِنہٕ نہ؟ اور یِنہٕ تُہۍ، یہِ چھُ بہٕ وَنان ممبرس پٮ۪ٹھ کٲنٛسہِ کینٛہہ، یِنہٕ تُہۍ ٲسِو وَنان، حٔدیہِ ٲسۍزیو دِوان مولوی صٲبن یِمنٕے، قدر ٲسۍزیو کران یِمنٕے، نعرٕ ٲسۍزیو دِوان یِہنٛدِ ناوُک۔ کتھ ٲسۍزیو بوزان سٲنۍ۔ مکان بنٲوۍزیو یِمن، اویس قادریَس نہٕ۔ ڈسٹرکٹ بڈگوم چھُ زانان مےٚ کم بنگلہٕ چھِ بنٲومٕتۍ۔ زانان چھُوا کِنہٕ نہ؟ بڈگامہِ کیو کتھ کٔرِو۔ مےٚ چھُ وٕنکیٚس تہِ یاد، 1600 رۄپیہِ چھِ مےٚ تُلمٕتۍ چندس منٛز۔ 4.5 ریٚتۍ چھِ مےٚ پوٚت نظر دِژمٕژ گرٕ۔ پرٛٮ۪تھ رٮ۪تہٕ ٲس دۄیہِ لٹہِ گژھان مدرسہٕ پٮ۪ٹھ چھُٹی، بہٕ اوسُس اُستادن نِش بیٚہوان۔ وۄنۍ چھُ کیمرہ چلان، مےٚ چھُ اپریلس منٛز پیسہٕ بوٗٹھ لوگمُت۔ اپریلس منٛز چھُ مےٚ پیسہٕ بوٗٹھ لوگمُت، اپریلس منٛز پیسہٕ مطلب گوٚو پھاڑس منٛز۔ تٔتھۍ اوسُس پھش دِوان، یزار اوسُس والان بۄن پہنتھ، یِنہٕ کٲنٛسہِ گژھِ شک أمِس چھُ وۄندٕ بوٗٹھ لٲگِتھ۔ لیکن میں نے کبھی مصطفیٰ کے دین کا سودا نہیں کیا ہے۔ مےٚ ووٚن أکۍ تنظیٖمن 2008 منٛز، کتھ منٛز؟ 2002، 12، 1، 13 تہٕ 2 کٔژ گٔے؟ 15 ؤری گٔے۔ 2008 منٛز ووٚن مےٚ تٔمۍ، دوٚپُن، 7 لچھ رۄپیہِ دِمہوے۔ مےٚ دوٚپُس، کتھ؟ دوٚپُن، ژٕ وَنٕے یوت، بہٕ چھُس تۄہہِ سۭتۍ۔ پتہٕ پکو برونٛٹھ۔ نِندٕر کھٔژوٕ؟ ژیر گوٚو؟ ژیر گوٚو تھوڑا، تتھ چھُنہٕ شک کانٛہہ۔ فرماوان جناب محمد رسول اللہ، حدیث چھُ بخاریس منٛز، کتھ منٛز؟ نِندٕر کھٔژیا؟ آخری۔ فرمان تاجدار، الساعی علی الارملہ والمسکین۔ اسہِ کوٚر اختتام، ییٚتھۍ پٮ۪ٹھ کرو أسۍ اختتام انشاءاللہ۔ أنِو، أنِو تشریف تُہۍ۔ تھٲیِو تشریف۔ چھُو ٹھیٖک؟ تھٲیِو تشریف۔ ییٚتھۍ پٮ۪ٹھ کرو أسۍ اختتام۔ فرماوان،